صوٗفی شٲعری یۄس چھِ، یہِ چھا خیال کِنہٕ یہِ چھُ حال؟ یہِ چھُنہٕ خیال۔ خیال چھُنہٕ۔ خیال چھِ لَچھِ بٔدۍ تہٕ ہزار۔ خیال چھِ لَچھِ بٔدۍ تہٕ ہزار۔ مگر خیالن منٛزٕے چھُ خیال آسان۔ خیالس منٛز چھُ خیال۔ سُہ چھُ خیالٕے آسان۔ سُہ چھُ آسان خیالٕے۔ مگر حال، ییٚمہِ اَندٕ چھُ تَتھ حال اَکھ۔ حال چھُ محفوٗظ چیٖز۔ اہن حظ۔ حال چھُ محفوٗظ چیٖز۔ خیال کیٛاہ چھُ تیٚلہِ؟ بوٗزا؟ خیال چھِ نَژان۔ خیال چھِ نَژان۔ یِمنٕے خیالن منٛز چھُ اکھ خیالا تیُتھ آسان، یُس زَن حالس کُن چھُ رَلان۔ یِم کرن نہٕ سٲری، اکھ گوٚو أکِس خیالس، بیٛاکھ گوٚو بیٚیِس خیالس، بیٛاکھ گوٚو بیٚیِس خیالس۔ یہِ تہِ چھُ خیالٕے آسان۔ یہِ تہِ چھُ آسان یی ژھانڈان۔ کانٛہہ چھُ گژھان ہۄتھ خیالس، کانٛہہ چھُ گژھان بیٚیِس خیالس۔ ہتہٕ بٔدی چھِ خیال، ہتہٕ بٔدی رنٛگ۔ گٔے پننِس پننِس رنٛگس سۭتۍ پنُن پنُن خیال۔ بیٚیہِ سُنٛد خیال چھُ آسان، سُہ چھُ رلان حالس سۭتۍ۔ سُہ چھُ وٕچھان بدل کینٛہہ تامَتھ، یہِ رلیو أتھۍ سۭتۍ، یہِ گوٚو میٹ أتھۍ سۭتۍ۔ أتھۍ سۭتۍ گوٚو مِلیو میٹ حالس سۭتۍ۔ گوٚو یہِ رلیو حال تہٕ خیال۔ حال تہٕ خیال رلیو۔ گوٚو خیالس چھُ مقصد نیران۔ خیالس چھُ مقصد نیران، یہِ رلیو حالس سۭتۍ کہِ أمِس کیٛاہ چھُ ضروٗرت۔ روح کتھ چیٖزس ونو تہٕ جسم کتھ چیٖزس ونو؟ جسم گوٚو جناب عالی لوپُن، اہن۔ چھُنہ؟ روح بوٚر اتھ منٛز پھۄکھ۔ اہن حظ۔ پھۄکھ بستوٗر چھُ ژَمٹیومُت۔ اہن حظ۔ چھُنہ؟ یہِ چھُ لٲرِتھ زٔمیٖنَس۔ اَتھ اگر پھۄکھ بَرو، یہِ کھسہِ، گژھِ وُچھار، یہِ کھسہِ پھۄکھ۔ اہن حظ۔ اَتھ گژھِ پھۄکھ۔ یہِ چھِ شاٹَس منٛز وَنان۔ شاٹَس منٛز، ییٚتٮ۪ن تۄہہِ مےٚ مِثال ؤنِو یہِ۔ اہن حظ۔ یہِ ؤنِو مِثال۔ اَتھ ییٚلہِ پھۄکھ گوٚو، اَدٕ آو یہِ بوزنہٕ۔ اوٚتام اوس یہِ پٔتھرِ لٲرِتھ، یہِ آو نہٕ بوزنَے۔ یہِ ژاو اَتھ منٛز کیٛاہ تام۔ أمۍ ہٲو پَنٕنۍ شکل، بہٕ کیٛاہ چھُس۔ روح چھا تھوٚد کِنہٕ جسم چھُ تھوٚد؟ روح چھا تھوٚد کِنہٕ جسم چھُ تھوٚد؟ تہِ ہٮ۪کو نہٕ ؤنِتھ۔ یِم چھِ دۄشوَے ہِوی۔ ہُہ لَگہِ نہٕ ہُمہِ وَرٲے، یہِ لَگہِ نہٕ ییٚمہِ وَرٲے۔ ناو در آب، آب در ناو۔ ہُہ لَگہِ نہٕ ہُمہِ وَرٲے، یہِ لَگہِ نہٕ ییٚمہِ وَرٲے۔ امر کتھ چیٖزس ونو؟ امر کتھ چیٖزس ونو؟ امر کتھ چیٖزس ونو؟ امر گوٚو ییٚلہِ حُکُم کینٛہہ یی، امرِ خۄدا حُکُم یی۔ اہن حظ۔ امر ونو تٔتھۍ چیٖزس، امر۔ مثال کے طور پر ژٕ کرکھ کانٛہہ حُکُم مےٚ، اتھ تہِ ونو امرے۔ یا یہِ کرِ مےٚ حُکُم، یا بہٕ کرٕ أمِس حُکُم، اتھ تہِ ونو امر۔ امر گوٚو امرِ الہی۔ امر گوٚو امرِ الہی۔ یہِ تتہِ آرڈر آو ذاتس نِش، پاک ذاتس نِش یہِ آرڈر آو بنٛدٕ سٕنٛدِ خٲطرٕ، ژےٚ کیٛاہ چھُے کرُن؟ اہن حظ۔ امرِ الہی۔ امر چھِ واریاہ قٕسمہٕ۔ امرِ الہی چھُ بیٛاکھ۔ وَنَے سیٖرِ اسرار، یہِ نا آسٮ۪کھ وبٲلی۔ وَنَے سیٖرِ اسرار، یہِ نا آسٮ۪کھ وبٲلی۔ مےٚ وُچھ ہر جایہِ سُہ یار، چھُنا کانٛہہ ذرٕ تہِ خٲلی۔ سامعیٖن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اندر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، تُہۍ گٔژھِو آباد روزٕنۍ۔ سامعیٖن، آز چھِ أسۍ ڈسٹرکٹ اننت ناگ کِس بیٚیِس أکِس علاقس اندر، ییٚمہِ علاقُک ناو چھُ واگہامہ۔ یہِ واگہامہ چھُ تحصیٖلِ ریٚجبیار پٮ۪ٹھ تقریباً 3 کلوٗمیٖٹر دوٗر، واریاہ خوٗبصوٗرت گام۔ ییٚتھ خوٗبصوٗرت گامس منٛز بیٛاکھ اکھ خوٗبصوٗرت ہستی، یِہُنٛد اسمِ گرامی چھُ حبیب اللہ ٹھاکُر صٲب۔ حبیب اللہ ٹھاکُر صٲب چھِ صوٗفی ازمس سۭتۍ وابستگی تھاوان۔ یِہُنٛد تعلق چھُ، یِم چھِ سانہِ وادی ہٕنٛدۍ مشہوٗر و معروٗف فقیٖر رجب حامد صٲبٕنۍ طٲلب روٗزمٕتۍ۔ آز یِمنٕے سۭتۍ مُلاقات کِس سلسلس منٛز أسۍ یِمن نِش آمٕتۍ۔ آز ترٛاوَن یِم روشنی، صوٗفی ازم کیٛاہ گوٚو۔ السلام علیکم حظ۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ ٹھیٖک، تُہۍ چھِوا ٹھیٖک؟ شُکُر حظ رۄبَس کُن حظ۔ گرٕ چھا خٲرٕے؟ اہن حظ، شُکُر حظ ٹھیٖک رۄبَس پٲٹھۍ، کُن۔ سٲری ٹھیٖک؟ سٲری حظ ٹھیٖک حظ۔ جناب۔ مۄختصر دیٖتو پَنُن تعارُف حظ۔ جناب۔ اچھا۔ اسمِ گرامی کیٛاہ چھُو حظ تۄہہِ حظ؟ اَسہِ چھُ اسمِ شریٖف حبیب اللہ ٹھوکُر۔ اہن حظ۔ واگہامہِ روزان، تحصیٖل چھُ بِجبِہارا۔ اہن حظ۔ جناب، بسان چھِ واگہٲمِس منٛز۔ اہن حظ۔ تُہۍ چھُوا زایُو تَتے لوٚبمُت کِنہٕ؟ ییٚتے واگہٲمِس منٛزٕے۔ اہن حظ۔ جناب۔ یہِ أچھ ٹٮ۪مپَر کَتہِ پیٚیوٕ تۄہہِ حظ؟ جناب، أسۍ ٲسۍ، یہِ توٚر نہٕ مےٚ فِکرِ، یہِ کِتھ پٲٹھۍ پیٚیہِ اَسہِ، کیٛاہ پیٚیہِ۔ اہن حظ۔ یہِ چھُنہٕ پَتہ لَگان کینٛہہ حظ۔ کینٛہہ، یہِ کِتھ پٲٹھۍ چھُ پٮ۪وان، کیٛاہ چھُ پٮ۪وان۔ یہِ چھُ پَتہٕ بَڑان بَڑان، ییٚلہِ یہِ تٮ۪مبٕر اَتھ یہِ جلاو ہٮ۪وان چھُ، اہن حظ۔ پَتہٕ چھُ محسوٗس گژھان۔ اہن حظ۔ تہٕ یہِ کِتھ پٲٹھۍ چھُ پٮ۪وان تہٕ یہِ کَتٮ۪تھ پیٚیہِ، پَتہٕ چھُ یاد پٮ۪وان۔ اہن حظ۔ جناب، بہٕ اوسُس بَچپَنَس منٛزٕے۔ اہن حظ۔ شُرٮ۪ن وُرٮ۪ن سۭتۍ گِنٛدان وغٲرٕ ہُہ یہِ، تہٕ مگر مےٚ اوس لُکھ تہِ وَنان، یہِ چھُ باورَے۔ کیٛاہ؟ اہن۔ یہِ چھُ سیوٚدُے، یہِ چھُ باورَے۔ پَنُن پان تہِ اوسُم باسان۔ پَنُن پان تہِ اوسُم باسان، اَوا، بہٕ چھُس۔ ٲخٕر کار ییٚلہِ بَڑان، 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 بَڑان گوس تہٕ وۄنۍ لوٚگُس کامہِ تہِ ہُہ تہِ، مگر سکوٗل یۄس یہِ چھُ زاننہٕ، اہن حظ۔ سکوٗل چھُس نہٕ ترٛوومُت کینٛہہ۔ تَتھ گوٚو وجہ، مےٚ موٗد مول، اہن حظ۔ لۄکٹِسٕے چھُ مےٚ موٗدمُت مول۔ اہن حظ۔ تَمہِ ساتہٕ چھُس بہٕ اوسمُت 3 وُہُر۔ اہن حظ۔ پَتہٕ اوس اَسہِ زیُٹھ بوے، اہن حظ۔ تہٕ سُہ اوس 10، 15 وُہُر تَمہِ ساتہٕ، تٔمی چھُ پَتہٕ یہِ گَرٕ وَرٕ پَکنومُت۔ اہن حظ۔ تہٕ بیٚیہِ ٲسِس أسۍ بٲے، یہِ ہسا یہِ، ژور۔ اَکھ چھُ، یہِ ہسا یہِ، مےٚ پَتہٕ چھُ بیٛاکھ بوے زامُت، اہن حظ۔ سُہ چھُ پَتہٕ مول مٔرِتھ، یہِ ہسا یہِ، 4 رٮ۪تھ زامُت۔ کٲمہ کارا کیٛاہ ٲسِو کران حظ؟ زٔمیٖندٲری ٲسۍ، اَصلی کار چھُ اَسہِ زٔمیٖندٲری ہُنٛدُے۔ یعنی کہِ گرٛیٖس۔ گرٛیٖس کٲم، اَوا، گرٛیٖس کٲم تہٕ ٲسۍ کران یِہوٚے۔ پَنٕنۍ زٔمیٖندٲری ٲس؟ پَنٕنۍ زٔمیٖندٲری۔ اہن حظ۔ أتھۍ منٛز گوس بہٕ تہِ بوٚڑ، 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 بوٚڑ تہٕ، اہن حظ، لوگ حظ بہٕ تہِ زٔمیٖندٲری۔ اہن حظ۔ چھا ٹھیٖک؟ مگر چھِ أسۍ بُنیٲدی بارٕنۍ ژور۔ مول اوس لۄکٹِسٕے موٗدمُت۔ أتھۍ سۭتۍ چھِ مےٚ یِم خیالات یِوان۔ اہن حظ، کیٛاہ کٔمۍ قٕسمٕکۍ خیالات؟ اَسہِ چھِ یِوان شریعتٕے خیال، ہُہ چھُ نٮ۪ماز پَران، یہِ چھُ روزٕ دَران، یہِ چھُ کیٛاہ تام، بَڑان بَڑان گوس تہٕ بہٕ تہِ چھُس شوقَن گژھان مسجدَن منٛز وغیرہ، چھُس روزٕ دَر تہِ روزان، نٮ۪ماز تہِ پَران، نٮ۪مازِ پانٛژھ وقت پَران۔ اہن حظ۔ تہٕ چھُس أتھۍ سۭتۍ پَکان۔ مگر یَپٲرۍ چھُ مےٚ بیٛاکھ خیالا یِوان کیٛاہ تامَتھ، اہن حظ۔ پننہِ جایہِ، یہِ چھُس بہٕ ٹکراوان أکِس بیٚیِس سۭتۍ، چھُس بہٕ یہِ ٹکراوان، اَتھ چھُنہٕ مےٚ اورٕ جوابا نیران کِہیٖنۍ۔ مگر یِمن نِش چھِ نیران جواب، مگر کیُتھ خیال چھُ یِوان حظ؟ مےٚ چھُ مطلب ناگہٲنی خیالات حظ چھِ مےٚ یِوان کیٛاہ تام، یِم چھِنہٕ مےٚ کٲنٛسہِ سۭتۍ ٹکران، اَتھ پٮ۪ٹھ چھُس بہٕ کران۔ کَتھ چھَنہٕ رَلان کٲنٛسہِ سۭتۍ۔ یہِ چھَنہٕ کٲنٛسہِ سۭتۍ، یہِ چھَنہٕ کٲنٛسہِ سۭتۍ رَلنٕے، یُس بیٛاکھ خیالات مےٚ یِوان۔ اہن حظ۔ تہٕ نٮ۪ماز تہِ چھُس پَران، روزٕ تہِ چھُس دَران، سورُے چھُس کران۔ اہن حظ۔ تہٕ مٔنٛزۍ چھُ یِوان مےٚ بیٛاکھ کیٛاہ تامَتھ ؤلۍ گیُت کیٛاہ تام خیالات، یہِ چھُس بہٕ ٹکراوان بیٚیِس سۭتۍ، یہِ چھُنہٕ مےٚ کٲنٛسہِ سۭتۍ رَلان۔ پَتہٕ کٔمِس سۭتۍ رَلیو؟ جناب عالی، ییٚلہِ وۄنۍ بَڑان، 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 بَڑان گوٚو تہٕ پَتہٕ حظ جناب اوس اَسہِ اَکہِ دۄہ خانٛدر، مےٚ اوس بٲیِس خانٛدر، أتھۍ منٛز چھُ مٲنٛزِ راتھ، اہن حظ۔ أتھۍ منٛز چھُ مٲنٛزِ راتھ۔ تہٕ اَتہِ اوس پوٚژھ اَکھ، اہن حظ۔ ترٛالُک۔ اَتہِ اوس اَکھ پوٚژھ ترٛالُک تہٕ اَتہِ ٲس بٔڑ مجلِس اَکھ، تَتہِ ٲسۍ جان جان نفر، اہن حظ۔ مجلِس منٛز تہٕ یِمو تُج کَتھا۔ اہن حظ۔ یِمو تُج قرٲنی کَتھا تہٕ أتھۍ منٛز چھِ کَتھ کَتھ چلان۔ مگر مےٚ چھَنہٕ فرصتھا۔ کیٛاہ حظ؟ یہِ بوزٕ ہا بہٕ اَتٮ۪تھ بیٚہمہٕ ہا، بہٕ اوسُس وۄنۍ اہن حظ، پننِس مٲنٛزِ رٲژ کارَس منٛز، کیٛاہ چھُ مٲنٛزِ راتھ آسان، ہُہ کٲم، یہِ کٲم، تہِ کٲم، تٔتھۍ منٛز آوُر۔ مگر ہُہ چھُم کَن لگان تہٕ یہِ بوزٕ ہا بہٕ تہٕ مگر موقعہٕ چھُم نہٕ میلان۔ کینٛہہ حظ۔ یہِ موقعہٕ چھُم نہٕ میلان کینٛہہ۔ ٲخٕر کار ییٚلہِ مٲنٛزِ راتھا گٔیہِ تہٕ مگر یُس یہِ نفر چھُ کَتھ وَنان، یہِ چھُ ترٛالُک، اہن حظ۔ تہٕ اَتھ کَتھِ سۭتۍ چھِ مےٚ برابر۔ أمِس کیٛاہ چھُ اسمِ گرامی؟ أمِس چھُ حبیب اللہ مَژھٕ۔ اہن حظ۔ ترٛالَس منٛز۔ ترٛالَس منٛز۔ اَوا، حبیب اللہ مَژھٕ، اہن حظ۔ چھُ أمِس کرٛام۔ تہٕ یِہوٚے، یہِ چھُ اَسہِ مہمان گَرَس منٛز، جناب عالی، یہِ چھُ ہُمَن باقیَن سۭتۍ کَتھ کَران تہٕ أمۍ سٕنٛز کَتھ چھِ تیز ہُمَن گژھان۔ اہن حظ۔ ہُمَن چھُنہٕ جواب نیران کینٛہہ۔ اَوا، مگر مےٚ آو خیالات، مےٚ دوٚپ، میٛٲنۍ کَتھ چھِ اَتھ سۭتۍ رَلان۔ تۄہہِ رَلیو پَنُن حِساب کِتاب؟ حِساب کِتاب رَلیو أمۍ سٕے سۭتۍ اَسہِ۔ اہن حظ۔ موقعہٕ آو نہٕ کِہیٖنۍ، پَتہٕ ییٚلہِ مٲنٛزِ راتھ گٔے تہٕ صُبحن ہسا چھِ وۄنۍ پٔژھۍ تَنیمٕتۍ ہُہ یہِ، تہٕ مےٚ تہِ آو موقعہٕ ژھَلَس منٛز، تہٕ مےٚ دوٚپُس، یِتھ پٲٹھۍ چھُ مےٚ مسلہٕ، تہٕ مےٚ رَلے چانہِ کَتھِ سۭتۍ کَتھ۔ اہن حظ۔ أمۍ دوٚپ، اَدٕ فِکِر چھَنہٕ کینٛہہ، ژٕ یہِ میٛٲنِس ٹٲٹھۍ صٲبَس نِش، اہن حظ۔ ٹٲٹھۍ صٲبَس نِش، تہٕ فِکِر چھَنہٕ کینٛہہ، بہٕ ہاوَتھ تَس تہٕ تُہۍ کٔرِو تٔمِس سۭتۍ تعارُف۔ اہن حظ۔ تہٕ فِکِر چھَنہٕ کینٛہہ۔ اہن حظ۔ تہٕ یِم خیالات رَلن پوٗرٕ۔ أمۍ کٔمِس سۭتۍ کرنٲیِو تُہۍ تعارُف؟ وُنہِ چھُ کرنَے۔ اہن حظ۔ وُنہِ چھُ کرنَے۔ أمِس اوس ٹٲٹھۍ صٲب، عبدالرحمان صٲب، یُس زَن اَنہِ ڈوٗرِس منٛز، یہِ اوس ییٚتہِ نَیہِ، یہِ ہسا یہِ کھنبلَس منٛز، یہِ ہسا یہِ عبدالرحمان، أمِس اوس ہِلٕڑۍ۔ عبدالرحمان اہن حظ۔ ہِلٕڑۍ ٲسۍ تٔمِس وَنان، سُے اوس أمِس پیٖر۔ اُستاد۔ اُستاد۔ مےٚ دوٚپُس، اَدٕ کیٛاہ فِکِر چھَنہٕ کینٛہہ تہٕ دوٚپُن، اَوا ژٕ ییٖزِ ترٛال، بہٕ یِمَے تَتہِ پٮ۪ٹھ سۭتۍ۔ منٛزٕ گوٚو کینٛہہ کالا تہٕ جناب، مےٚ آو موقعہٕ۔ اہن حظ۔ بہٕ گوس تَس نِش۔ یہِ اوس نہٕ تَتہِ کینٛہہ، أمِس اوس بوے۔ مگر یِم ٲسۍ سٲری گَرٕکۍ اَمے خیالٕکۍ۔ أمِس اوس بوے، کونٛس بوے تہٕ یِمن اوس ماحولٕے گرس منٛز۔ ماحولٕے اوس یِہوٚے، صوٗفی ماحولٕے اوسمُت یِہوٚے۔ اہن حظ۔ مگر مےٚ چھَنہٕ یہِ پَتہ اَتھ کیٛاہ ناو، صوٗفی کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو، یہِ کیٛاہ گوٚو، کیٛاہ تھا کیٛاہ گوٚو۔ بہٕ چھُس یِم گٮ۪وَن بٲتھا بوزان، مےٚ چھُ أتھۍ سۭتۍ برابردی یِوان۔ اہن حظ۔ چھا ٹھیٖک؟ واز خانن ہُنٛد چھُ واز بوزان، مےٚ چھُ تَتھ سۭتۍ تہِ برابردی یِوان۔ مےٚ چھِ یِم گٮ۪وَن بٲتھ، اَتھ سۭتۍ تہِ چھِ مےٚ برابردی یِوان۔ مگر اَتہِ چھِ مےٚ فرق باسان ہۄتھ تہٕ ہۄتھ۔ یَتھ گٮ۪وَن بٲتھ کِس تہٕ ہۄتھ چھِ مےٚ فرق باسان۔ بہٕ چھُس دَپان، مےٚ گوٚژھ اَمیُک رہبرا کُنہِ جایہِ سَمکھُن، بہٕ وٕچھِ ہا، یہِ چھا صحیح خیالات مےٚ یِوان کِنہٕ یِم چھِ ناصحیح، بٔلۍ گژھٮ۪م تھکُنُے یوت۔ ییٚمہِ ساتہٕ تۄہہِ یِم خیالات حظ آیوٕ حظ، اَمہِ ساتہٕ اوسوٕ تۄہہِ نِکاح کوٚرمُت کِنہٕ نِکاح اوس کرنَے حظ؟ اَمہِ ساتہٕ اوس نِکاح کرنَے۔ نِکاح اوس کرنَے۔ نِکاح اوس کرنَے اَمہِ ساتہٕ۔ وٲنٛس کیٛاہ آسہِ اَمہِ ساتہٕ حظ؟ وٲنٛس اوس لگ بگ 15-16 ؤری اوس اَمہِ ساتہٕ وٲنٛس۔ اہن حظ۔ 15-16 ؤری۔ ییٚلہِ تہِ حظ کانٛہہ تہِ کٲم اِنسان چھُ کران حظ، یہِ چھُ مشورٕ کران حظ۔ اَوا۔ گرِ چھُ مٲلِس ماجہِ سۭتۍ مشورٕ کران، یا بٲیِس سۭتۍ چھُ مشورٕ کران، یا کٲنٛسہِ رِشتہٕ دارس چھُ وَنان، بہٕ حظ کرٕ ہا یہِ کٲم، پتہٕ چھُ أمِس یہِ مشورٕ حساب یہِ کٲم کران۔ تۄہہِ تہِ آسِوٕ کٲنٛسہِ سۭتۍ مشورٕ کوٚرمُت، مےٚ حظ چھُ فلٲنۍ نفر وَنان یِتھ پٲٹھۍ، بہٕ کرا مُلاقات یا نہ کرا مُلاقات؟ نہ، نہ، تہِ کوٚر نہٕ مےٚ کٲنٛسہِ، مےٚ اوس نہٕ تَمیُک مٔشیٖرا کانٛہہ، مےٚ اوس پننِس پانَس سۭتۍ مشورٕ۔ اہن حظ۔ بہٕ کرٕ ہا مشورٕ، مثال، تَتھ قٲبِل ٲسۍ نہٕ، اورٕ تَمہِ خیالاتٕکۍ ٲسۍ نہٕ، یِم زَن میانٮ۪ن مشورن کَن تھاوِ ہن۔ تہٕ پَتہٕ دَپہِ ہن، اَوا، یہِ گٔے جان۔ اہن حظ۔ کہِ مےٚ یِم خیالات یِوان ٲسۍ پننہِ جایہِ، بہٕ اوسُس مٔنٛزۍ سٕنٛدِ کَتھِ پننِسٕے پانَس مشورہ ہٮ۪وان۔ پانہ وۄتھ کوٚت گژھکھ تہٕ کپٲرۍ ژھانٛڈکھ پونٛپٕرۍ سٕنٛدۍ پٲٹھۍ، کتٮ۪تھ رلہِ یہِ کتھ تہٕ یہِ صحیح چھا نہ چھا صحیح۔ اہن حظ۔ اَوا، یِہوٚے دۄدا ہٮ۪تھ چھُس نژان۔ جناب، پتہٕ ییٚلہِ وۄنۍ بہٕ ترٛال ووتُس، اتہِ اوس نہٕ حبیب اللہ کینٛہہ، اہن حظ۔ اتہِ اوس أمۍ سُنٛد بوے۔ مگر شیٖن چھُ، اہن حظ۔ ونٛدٕ چھُ، شیٖن چھُ۔ جناب، أمۍ دوٚپ، یہِ ہسا یہِ، وَلہٕ بہٕ یِمَے تیٚلہِ، یہِ ہسا یہِ، حامد صٲبَس نِش سۭتۍ۔ کیٛاہ؟ کوٚروٕ تۄہہِ تعارُف؟ اَوا۔ جناب رجب حامد صٲبَس۔ اَوَے، آم یِہوٚے سۭتۍ تٔمِس نِش۔ اہن حظ۔ دوٚپُن، وَلہٕ، اَسہِ چھَنہٕ فرق کینٛہہ۔ تہٕ مےٚ دِزون، دوٚپُن، یہِ چھِ لانا کُنی، ہُہ تہِ تی تہٕ یہِ تہِ تی۔ اہن حظ۔ وَلہٕ، بہٕ چھُس پانہٕ تہِ تٔمِس نِش گژھان۔ تہٕ وَلہٕ، بہٕ یِمَے تٔمِس نِش سۭتۍ۔ سَنہٕ کُس اوس یہِ حظ؟ سَنہٕ چھَم نہٕ پَتہ اَمہِ ساتہٕ کیٛاہ کُس سَنہٕ اوس، کیٛاہ اوس، کیٛاہ اَن پَڑھ اوسُس، بیٚیہِ ٲسۍ نہٕ سَنان تہِ، پٔرۍوِنۍ تہِ ٲسۍ نہٕ تَمہِ وقتہٕ سَنان اور، سَنہٕ کیٛاہ اوس، کیٛاہ نہٕ اوس، لگ بگ اوس سَنہٕ یِہوٚے سَنہٕ 1900 اوس، اچھا۔ سَنہٕ 1900 اوس۔ بوٗزتھا؟ تہٕ گوٚوٕ تۄہہِ تعارُف رجب صٲبَس سۭتۍ؟ گوٚو تعارُف، اَوا۔ گوٚو تَس سۭتۍ تعارُف کرنَے أمی۔ تۄہہِ کیٛاہ ووٚنوٕ حظ؟ رجب صٲبَس کیٛاہ ووٚنوٕ تۄہہِ گۄڈٕ حظ؟ جناب عالی، اَسہِ رجب صٲبَن ووٚن، دوٚپُن، اَسہِ چھِ أمِس غلام محمدَس، یُس مےٚ یہِ سۭتۍ چھُ، یہِ چھُ غلام محمد، أمِس ناو غلام محمد مَسہٕ۔ اچھا، پوٚژھ کَتہِ روزان؟ دوٚپنَس، یہِ چھُ روزان واگہامہِ۔ اہن حظ۔ دوٚپنَس، اچھا، یہِ کیٛاہ واتہِ؟ دوٚپنَس، یِمَن سۭتۍ چھُ دوستان، یِمَن سۭتۍ چھُ دوستان۔ تہٕ یہِ آو ییٚمہِ خیال، أمِس چھُ شوق تۄہہِ سۭتۍ مُلاقات کَرنُک۔ تہٕ حامد صٲبَن ووٚن، دوٚپُن، اچھا، مُلاقات گوٚو اَکھ، اہن حظ۔ بیٛاکھ گٔے سرگی کَرٕنۍ، بیٛاکھ گٔے سرگی کَرٕنۍ، بیٛاکھ گوٚو کینٛہہ ترٛیش تٲویٖزا۔ اہن حظ۔ بوٗزتھا؟ تہٕ کیٛاہ دٔلیٖل چھےٚ، کیٛاہ غرض چھِ؟ یِمو ترٛیٚیو چیٖزو منٛز کُس چیٖز آیوٕ تۄہہِ کَمہِ خٲطرٕ آکھ ژٕ؟ مےٚ دوٚپُس، سَرٕ گوٚو پوٚزُے۔ اہن حظ۔ سَرٕ گوٚو پوٚزُے، سَرٕ چھُ کَرنُے۔ سرگی گٔے بیٛاکھ۔ اہن حظ۔ سَرٕ گوٚو کَرُن، مگر سرگی گٔے بیٛاکھ۔ تہٕ ترٛیش تٲویٖز خٲطرٕ تہِ چھُس نہٕ بہٕ آمُت کِہیٖنۍ۔ بہٕ چھُس آمُت کَتھا بوزنہِ۔ کَس ہِش کَتھا بوزنہِ حظ؟ اَوا۔ مےٚ ؤنۍتو کَتھ، کَتھ کیٛاہ چھِ؟ جناب، أمۍ دوٚپ، مےٚ تہِ گژھِ آسُن فقیٖرن ہٕنٛدِ گرِ، ییٚتہِ چھُ ڈُوُن تہِ، ییٚتہِ چھُ جیجیٖرِ آب تہِ اَنُن، اہن حظ۔ ییٚتہِ چھُ بَتہٕ تہِ رَنُن، اہن حظ۔ ییٚتہِ چھِ چایہِ رَژھ گرے اَنٕنۍ، ییٚتہِ چیٚنۍ، ییٚتہِ چھُ بَتہٕ میوٚنٛڈ گرے اَنُن، ییٚتہِ چھُ پاتھِ نہٕ کینٛہہ۔ تہٕ اگر ژےٚ تسلیٖم چھُے تہٕ، مےٚ دوٚپُس، مےٚ چھُ تسلیٖم، مےٚ چھُ تسلیٖم۔ اچھا، أمۍ سٕے سۭتۍ کوٚرُن کتھا باتھا، کٔرٕن أمۍ سٕے سۭتۍ، یُس مےٚ یہِ سۭتۍ چھُ، أمۍ سٕے سۭتۍ کٔرٕن یتھ دۄہس تتھ دۄہس کتھا باتھا، بہٕ چھُس بوزان، بہٕ چھُس بوزان۔ گٲنٛٹہٕ جورا ییٚلہِ گٔے تہٕ دوٚپنس، اچھا، أمۍ نفرن ووٚن، یُس مےٚ سۭتۍ چھُ، أمۍ دوٚپُس، "اچھا، أسۍ نیرو وۄنۍ، تہٕ ییٚمِس کیٛاہ چھُکھ وَنان؟" دوٚپنَس، "وَلہٕ بیٚیہِ ساتہٕ کَرو کَتھا، بیٚیہِ ساتہٕ کَرو کَتھا۔" تہٕ آیہِ۔ منٛزٕ گٔے 15 دۄہ، چھُس بہٕ گژھان بیٚیہِ، وۄنۍ چھُس گژھان کُنُے زوٚن۔ مےٚ دوٚپ، وۄنۍ کَتھ دِمہٕ ہُمِس تہِ کھکھٕر؟ چھُس گژھان کُنُے زوٚن۔ تَتہِ تہِ کھیوٚن بیٚیہِ گنٹہٕ زٕ ترٛےٚ ہُہ یہِ، دوٚپُن، "وۄنۍ کَرو بیٚیہِ ساتہٕ کَتھ۔" مگر کَتھِ ہٕنٛز ما چھَم پَتہ وٕنہِ؟ اہن حظ۔ ما چھَم؟ حقیٖقت۔ بہٕ چھُس نا توکلَس پٮ۪ٹھٕے چھُس نا بہٕ پَکان۔ پَکان حظ۔ مگر کیٛاہ توکلَس پٮ۪ٹھ چھُس بہٕ پَکان؟ بہٕ چھُس دَپان، حٲمِد صٲبٕنۍ بٲتھ تہِ چھِ مےٚ بوٗزمٕتۍ۔ اہن حظ۔ یا شمس فقیٖرٕنۍ تہِ چھِ بوٗزمٕتۍ۔ بہٕ ورگلووُس یِموٕے کلامو، ورگلووُس بہٕ۔ اہن حظ۔ تہٕ بہٕ وٕچھِ ہا یہِ کَتہِ رَلہِ مےٚ تہٕ اَتھ کیٛاہ واشکٲری نیرِ، مےٚ ما چھِ یہِ باورٕگی نیران، یہِ ما چھُ فضوٗل مےٚ گژھان۔ اَکھ گوٚو ورگلاوُن حظ۔ اَوا۔ اَکھ گوٚو ورگلاوُن، تہٕ بیٛاکھ گوٚو عشق حظ۔ عشق، تہٕ بہٕ وٕچھِ ہا یہِ چھا کُنہِ جایہِ صحیح کِنہٕ ناصحیح چھُ۔ اہن حظ۔ یُتُے چھُم غرض۔ غرض۔ اگر یہِ صحیح آسہِ ہے، تہٕ بہٕ کَرٕ سرخم أتی۔ بہٕ کَرٕ سرخم أتی۔ أتی۔ اگر ناصحیح اوس، تہٕ تیٚلہِ چھُس وٕنہِ یَلَے۔ اہن حظ۔ جناب علی، یوٚت کال دوٚپُن، وۄنۍ یہِ سا پگاہ۔ یوٚت کال بہٕ پَتہٕ 15 دۄہ چھُس گژھان بیٚیہِ۔ بیٚیہِ۔ یعنی کہِ ترٛیٚیِم چکر چھُ۔ ترٛیٚیِم چکر چھُ۔ یہِ چھُنہٕ کتھا ونان۔ کِہیٖنۍ۔ بِلکُل چھُنہٕ جناب کتھا ونان یِم کِہیٖنۍ۔ ترٛیٚیِمہِ چکرٕ۔ مگر تۄہہِ ما کھٔژوٕ یِمن ترٛیٚیہِ لٹہِ ییٚلہِ تُہۍ گٔیوٕ، تۄہہِ ما گوٚو پننہِ جایہِ کھٔژوٕ شرارت؟ نہ، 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 ٹوٹلی نہٕ کِہیٖنۍ۔ بہٕ ہسا چھُس کِراے گالان، بہٕ ہسا نہ، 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 بِلکُل نہٕ کِہیٖنۍ۔ بیٚیہِ چھُس ژوٗرِ گرِکٮ۪ن نیران، بہٕ چھُس ژوٗرِ گرِکٮ۪ن نیران۔ ژوٗرِ کیٛازِ ٲسِو گرِکٮ۪ن نیران؟ اَوا، تِم ٲسۍ نہٕ مےٚ اَتھ، یہِ ہسا یہِ، راز باز کینٛہہ، تِم ٲسۍ نہٕ اَتھ رٲضی مےٚ کینٛہہ۔ یعنی کہِ اَمیُک اوس نہٕ سپورٹ اوس نہٕ؟ نہ، نہ، اَمیُک سپورٹ اوس نہٕ مےٚ کِہیٖنۍ۔ بہٕ اوسُس موٚزوٗرۍ کران، بہٕ اوسُس ڈوٗنۍ کٲم کران۔ کیٛاہ اوس کران؟ ڈوٗنۍ کٲم۔ گرِکٮ۪ن تہِ اوسُس حساب دِوان۔ یُس دۄہ مےٚ تُکُن پھٕٹان اوس، اہن حظ۔ تہٕ سُہ تہِ اوسُس بہٕ حسابن دِوان گرِکٮ۪ن۔ تِم تَتھ کیٛاہ ٲسِوکھ وَنان، بہٕ کَتہِ اوسُس؟ تہِ اوسُکھ نہٕ وَنان کینٛہہ۔ راز ٲسِو نہٕ گرِ نہ، وَنان؟ راز اوس نہٕ بہٕ تِمن گرِکٮ۪ن وَنان کِہیٖنۍ۔ مگر یَپٲرۍ ٲسۍ تِم بوزان، ژٕ اوسُکھ، بہٕ چھُس کَتہِ تامَتھ پیٖرَس نِش، تہٕ وَلہٕ سا اَسہِ دِ سا حساب۔ گوٚو اَتہِ اگر مےٚ دۄہ زٕ پھٕٹان ٲسۍ، اہن حظ۔ تِم تہِ اوسُس بہٕ گرِکٮ۪ن دِوان۔ تِم کِتھ پٲٹھۍ اوسُس بہٕ دِوان؟ پَتہٕ اوسُس بہٕ اَوَر ٹایم کٲم کران، سُہ حساب اوسُکھ دِوان۔ یعنی کہِ محنت پیٚیہِ واریاہ کَرٕنۍ۔ محنت پیٚیہِ واریاہ کَرٕنۍ، تِم اوسُس دِوان، تہٕ یِم گٔژھۍ نہٕ مےٚ زنٛگ کَڑنہِ۔ یَتھ بہٕ لَمان چھُس وٕنکٮ۪ن، اَتھ گٔژھۍ یِم نہٕ مُخالفت کَرٕنۍ۔ تہٕ ییٖژ محنت اوسُس بہٕ کَران۔ جناب، ترٛیٚیِمہِ چرکہٕ دوٚپُن، وۄنۍ ییٖزِ شالہٕ گوٚل۔ کیٛاہ ییٖزِ؟ اہن حظ۔ وۄنۍ یی شالہٕ گوٚل، یہِ چھُ یہِ گام اکھ۔ دٔچھُن پوٗر سایڈَس۔ اہن حظ، یہِ کیٛاہ ییٚتٮ۪تھ چھُ شالہٕ گوٚل۔ سایڈَس۔ سِراہِم بۄن کُن چھُ شالہٕ گوٚل۔ بوٗزتھا؟ سِراہِم بۄن کُن چھُ شالہٕ گوٚل، سُہ سایڈ چھُ یِہوٚے۔ جناب، وۄنۍ ییٖزِ توٗرۍ تہٕ بیٚیہِ ؤنۍزِ غلام رسول، یہِ ہسا یہِ تَریس تہٕ پیٖر یی تور تہٕ یہِ ہسا یہِ تٔمِس تہِ تھٲیزِ ؤنِتھ۔ تٔتی کَرو مُلاقات۔ تٔتی کَرو مُلاقات۔ بہٕ چھُس جناب علی، اَتھ چھِ 15 دۄہ۔ کیٛاہ چھِ؟ اہن حظ۔ 15 دۄہ تہٕ 15 دۄہَن چھُس بہٕ بیٚیہِ کاوَس تہٕ بہٕ چھُس وَنان غلام رسولَس شیشتہِ تہٕ یہِ تہِ چھُ واتان، بہٕ تہِ چھُس واتان۔ پیٖر تہِ چھُ آسان اوٚت ووتمُت، بہٕ تہِ چھُس واتان۔ جناب علی، تَمہِ دۄہ تہِ ؤنِن نہٕ کَتھا کِہیٖنۍ۔ یہِ چھُ ژوٗرِم چکر حظ۔ یہِ چھُ ژوٗرِم چکر، اَمہِ دۄہ تہِ ؤنِن نہٕ کِہیٖنۍ کَتھا۔ باقیَن سۭتۍ کَرن اَپٲرۍ یَپٲرۍ کَتھ، مےٚ سۭتۍ کٔرٕن نہٕ اَمِچ اَتھ مُتعلِق کَتھا کِہیٖنۍ۔ تُہۍ ٲسِو پننہِ جایہِ پریشان تہِ گٔمٕتۍ ہے، مےٚ دوٚپ، ژور چھِنہ چکر گژھان، یور۔ چھِنہ گژھان پریشان۔ جناب علی دوٚپُن، وۄنۍ ییٖزِ توٗرۍ۔ اہن حظ۔ وۄنۍ ییٖزِ توٗرۍ۔ پوٗنٛژمہِ چرکہٕ چھُس بہٕ تور گژھان۔ اہن حظ۔ پوٗنٛژمہِ چرکہٕ چھُ مےٚ یہِ تَتہِ کَتھ وَنان۔ شالہٕ گلی کِنہٕ پَتہٕ پیوٚوُ تۄہہِ بیٚیہِ گژھُن؟ اَوا، شالہٕ گلی پَتہٕ چھُس بہٕ گژھان بیٚیہِ ترٛال سطوٗر۔ اچھا، ترٛال سطوٗر۔ اَوا، یِم چھِ سَمکھان تَتہِ۔ جناب علی، اَدٕ چھِ یِم وَنان کَتھ، کَتھ چھِ یِتھ پٲٹھۍ۔ تُہۍ ٲسوا اَمہِ ساتہٕ زٕے حظ؟ خٲلی زٕ، اہن بس، حظ۔ زٕ تَتٮ۪تھ۔ یہِ چھِ خٲلی۔ سِرٕچ کَتھ آسان۔ سِرٕچ کَتھ آسان، خٲلی زٕ۔ اگر بیٚیہِ تہِ کانٛہہ آسہِ ہا نہ بوزَن وول، تہٕ تٔمِس اوس تُلُن سُہ تھوٚد۔ دوٚپُن، "پَر سا کلمہٕ لا الہ الا اللہ۔" بس۔ یُتُے چھُ سٮ۪ٹھاہ۔ یعنی کہِ گٔیوٕ تۄہہِ أتنی کٔروٕ تۄہہِ بیعت۔ بِلکُل، بِلکُل۔ پَر سا کلمہٕ نبی لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ روز سۭتۍ سۭتۍ۔ روز سۭتۍ سۭتۍ مہ وَن سا ذِکرِ جہر گژھِ بَنُن یہِ۔ اہن حظ۔ مےٚ آو سکوٗن۔ مےٚ آو سکوٗن۔ اہن حظ۔ تِتھ پٲٹھۍ آو مےٚ سکوٗن۔ یِتھ پٲٹھۍ گٲڈ ترٛاوہون آبَس منٛز، اہن حظ۔ سۄ کِژھ نرم چھِ گژھان تہٕ سۄ کِژھ خۄش چھِ گژھان۔ بہٕ اوسُس یہِ آب ژھانٛڈان۔ زندگی چھِ آسان گاڈِ آب۔ بہٕ اوسُس یہِ آب ژھانٛڈان۔ اہن حظ۔ گوس نا آبَس منٛز، اہن حظ۔ مےٚ آو سکوٗن۔ دوٚپُن، روز سا أتھۍ سۭتۍ، اہن حظ۔ کَتھ چھےٚ یِہوٚے۔ پَر سا لا الہ الا اللہ، لا الہ الا اللہ۔ یوٗتاہ خۄش گژھِ تیوٗتاہ، تہٕ روز سا أتھۍ سۭتۍ۔ نٮ۪مازِ منٛز پَر تہٕ یوکُن پَر تہٕ، راتَس پَر تہٕ، دۄہَس پَر تہٕ، کٲم کران کران پَر تہٕ، اَتھ چھُے نہٕ ژھٮ۪ن کینٛہہ۔ بِلکُل کِہیٖنۍ۔ یہِ بَناو سا ذِکرِ جہر۔ روز سا أتھۍ سۭتۍ۔ پَنُن دِل گوٚو تَمہِ ساتہٕ مطمئن، ییٚمہِ ساتہٕ بِلکُل، بِلکُل، بِلکُل۔ یہِ چھُنہ اوسمُت یہِ، اہن حظ۔ روح ژھانڈان یی۔ ژَکہِ چھُنہ یی اوسمُت ژھانڈان یہِ۔ مےٚ دوٚپ، بہٕ اوسُس دَپان، بدل ما آسہِ کینٛہہ؟ بہٕ اوسُس دَپان، بدل ما آسہِ کَتھ کینٛہہ؟ یہِ چھُ کلمہ توحیٖد اوسمُت۔ اہن حظ۔ کَتھ؟ یہِ چھُ میون روح اوسمُت کلمہ توحیٖد ژھانڈان۔ بہٕ چھُس دَپان، بدل ما آسہِ کینٛہہ کَتھ؟ اہن حظ۔ بہٕ سیٚدیوس آبَس منٛز، دٔریاوَس منٛز، مےٚ آو گاڑِ ہِنٛدۍ پٲٹھۍ سکوٗن۔ کٔژَن ؤرۍیَن پٔکِو پَتہٕ حض رحیم صٲبَس سۭتۍ حظ؟ جناب، ییٚلہِ لگ بگ آسو 45 ؤرۍیَن پٔکۍ مٕتۍ۔ 45 ؤرۍیَن۔ یوٚتام تِم حیات ٲسۍ، اہن حظ۔ توٚتامَتھ ٲسۍ پَکان تَس سۭتۍ۔ رجب صٲبَس کُس حظ اوس مُرشِد حظ؟ تٔمِس ٲسۍ خان صٲب۔ خان صٲبَس اوس صوٗفی صٲب۔ خان صٲبَس اوس صوٗفی صٲب۔ چھِ لون حظ۔ اہن حظ، صوٗفی صٲب پٮ۪ٹھ حظ۔ صوٗفی صٲب اوس، یہِ ہسا یہِ، لاہورُک۔ لاہورُک حظ۔ ییٚمہِ ساتہٕ تہِ حظ أسۍ کانٛہہ اِنسان چھُ نیران، ہر کانٛہہ اِنسان چھُ پننہِ جایہِ کوٗشِش کران کہِ بہٕ ہسا گوٚژھُس رُتُے کینٛہہ کرُن۔ اَوا۔ تۄہہِ باسیوا ییٚمہِ ساتہٕ تۄہہِ پتہٕ یہِ رجب صٲبَس سۭتۍ بیعت کٔروٕ حظ، تۄہہِ گوٚوا پنُن دِل مطمئن ہے مےٚ کوٚر رُت؟ اَدٕ ژٕ کیٛاہ وَنان؟ گوٚژھُم نہٕ باسُن۔ مےٚ گۄڈَے باسیو۔ شک ما روٗد کُنہِ قٕسمُک؟ نہ، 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 بِلکُل نہٕ۔ مےٚ ہٹٲے نہ شک ہُمۍ لا الہ الا اللہ ہن۔ اگر مےٚ کینٛہہ شک ٲسۍ، تِم مِٹے نہ، تِم ٲسۍ سٲری پتھر ییٚتہِ پیٚیہِ۔ اہن حظ۔ لا الہ الا اللہ بوزان بوزنٕے پیٚیہِ مےٚ سٲری شک۔ تمام زُنار گٔے ختم، اَکے ضربہٕ گٔے سٲری زُنار فنا، یِم مےٚ زُنار لٲگِتھ ٲسۍ۔ سٮ۪ٹھاہ خوب۔ یِم مےٚ زُنار لٲگِتھ ٲسۍ اوٚتامَتھ، تہٕ یِم زُنار پیٚیہِ اَکے دَبہٕ ہوکُن، تلوارِ دَبہٕ پیٚیہِ ہوکُن، یِم ژھیٚنۍ سٲری۔ بہٕ روٗدُس أکسٕے لا الہ الا اللہس پٮ۪ٹھ۔ بہٕ نہ حظ درٛاس نہٕ اَمہِ دٔریاو منٛز نٮ۪بر کینٛہہ حظ۔ بِلکُل کِہیٖنۍ، از دم تام۔ ییٚمہِ ساتہٕ حظ أسۍ بوزان چھِ حظ، دَپان حظ چھِ اکثر بیشتر، ہے، مےٚ ہسا کٔر أمِس سۭتۍ دستہِ بیعت حظ۔ اَوا۔ یہِ دستہِ بیعت کیٛاہ گٔے؟ یہِ دستہِ بیعت گٔے نا یِہوٚے کہِ کَتھ بوزٕنۍ۔ یِم چھِ حظ پٮ۪وان پَنُن اَتھٕ تہٕ أمِس فقیٖر سُنٛد اَتھٕ رَلاوُن، أتھۍ چھا وَنان أسۍ دستہِ بیعت؟ دستہِ بیعت چھِ وَنان کہِ مےٚ کوٚر تسلیٖم أہنٛزِ زبٲنۍ ہٕنٛز کَتھ، لا الہ الا اللہ، دستہِ بیعت، ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلمو اَسہِ دوٚپ، پٔرِو لا الہ الا اللہ، چھُنہٕ کانٛہہ ژےٚ سوا۔ یہِ ووٚنُن نبی پاک صلی اللہ علیہ وسلمو۔ یہِ ووت نا اَسہِ تام۔ اہن حظ۔ یہِ ووت نا میٲنِس حٲمِد صٲبَس نِش۔ اہن حظ۔ تٔمۍ واتنوو نا مےٚ نِش۔ مےٚ چھُنہ واتناوُن بیٚیِس نِش۔ اہن حظ۔ یہِ کُہُنٛد چھُ واتان؟ نبیَن ہُنٛدُے چھا واتان کِنہٕ بدل کٲنٛسہِ ہُنٛد چھُ واتان؟ بُزرگن ہُنٛدُے واتان۔ چھُنہ واتان۔ دستہِ بیعت یہِ تسلیٖم کرُن۔ دستہِ بیعت چھِ، اہن حظ، أتھۍ چیٖزس ونان، یہِ تسلیٖم کرُن، امنا صدقا لبیکا۔ أتھۍ چھِ ونان دستہِ بیعت۔ یہِ چھُ پوٚز تہٕ برحق، یہِ چھُ شکہٕ ورٲے کتھ۔ تقریٖباً پٔکِو تُہۍ 40، 45 ؤرین حظ۔ 45 تہٕ 45 ؤرین لگ بگ، اہن حظ، پٔکۍ تس سۭتۍ، پتہٕ گٔے تِم رحمتِ حق تہٕ پتہٕ کیٛاہ کرو، پتہٕ چھِ کرو وۄنۍ باطنی کُنہِ ساتہٕ مُلاقات ہا، باطنی کران مُلاقات ہا۔ کیٛاہ وعظ و نصیحت ٲسۍ کران رجب صٲب حظ اکثر بیشتر پننٮ۪ن طٲلبن حظ؟ تِم ٲسۍ وعظ و نصیحت کران، تِم ٲسۍ دپان، نماز تہِ پٔرِو، روزٕ تہِ دٔرِو، یتھ لا الہ الا اللہ خیالس سۭتۍ تہِ روٗزِو، دھوکہٕ مہٕ دِیِو کٲنٛسہِ، اپُز مہٕ ؤنِو کٲنٛسہِ، بغاوت مہٕ کٔرِو۔ یِمے حساب ٲسۍ، شریعتی حساب ٲسۍ ونان، بیٚیہِ ٲسۍ دپان، لا الہ الا اللہ سۭتۍ روٗزِو۔ لا الہ الا اللہ چھُ نہٕ کانٛہہ ژےٚ سوا، خۄدایَس ورٲے چھُنہٕ کانٛہہ معبوٗدا۔ ییٚلہِ تہِ حظ أسۍ راہِ سلوٗکٕچ کتھ چھِ کران حظ، پتہٕ چھُ کانٛہہ گامہٕ منٛز یا گرس منٛز کانٛہہ شخص وۄتھان دپان، ہے، بہٕ ہسا کرٕ فقیٖر۔ اَوا۔ یہِ کیٛازِ نہٕ ونان بہٕ کرٕ پیٖر؟ پیٖرس تہٕ فقیٖرس کیٛاہ چھِ فرق حظ؟ وٕچھ حظ، پیٖر تہِ ہٮ۪کوس ؤنِتھ، اہن حظ۔ کانٛہہ چھُ ونان جذبات سۭتۍ، بہٕ بنہٕ، بہٕ کرٕ فقیٖر۔ اہن حظ۔ بہٕ کرٕ فقیٖر۔ دراصل چھُ ونُن اصلی در شریعتس منٛز بہٕ کرٕ پیٖر۔ اہن حظ۔ نہ، تیٚلہِ چھُ در شریعتس منٛز ونُن بہٕ کرٕ اُستاد۔ بہٕ کرٕ اُستادس سۭتۍ زان۔ اُستاد چھُ یِوان سٲرسٕے منٛز۔ اُستاد چھُ یِوان سٲرسٕے منٛز۔ پتہٕ وٕچھو کمہِ خیالٕکۍ اُستاد کران چھُ یہِ۔ پتہٕ وٕچھو کمہِ خیالٕکۍ اُستاد چھُ کران یہِ۔ کیازِ خیالات چھِ لچھِ بٔدۍ تہٕ ہزار۔ اَکے خیالات چھُنہٕ کینٛہہ حض۔ کُس کیٛاہ خیال نِیہِ، کُس کیٛاہ طرز نِیہِ خیالس منٛز۔ مگر اُستاد چھُ ہر زرس منٛز ضوٚرتھ۔ چاہے یہِ روحانیتُک حصہٕ اُستاد آسہِ، چاہے یہِ علمیتُک حصہٕ اُستاد آسہِ۔ اُستاد۔ وۄنۍ وَنہِ کانٛہہ، دَپہِ، ہے، بہٕ ہسا کرن فقیٖر۔ اہن حض۔ کرن فقیٖر۔ فقیٖرن چھِ واریاہ قٕسم۔ اہن حض۔ فقیٖر چھِ لچھِ بٔدۍ تہٕ ہزار۔ اہن حض۔ بوٗزتھا؟ فقیٖر کَتھ چیٖزس پیوٚو ناو؟ کَتھ چیٖزس پیوٚو فقیٖر؟ فِکِر کرن وٲلِس، ییٚمۍ فِکِر کٔر۔ کٔمِچ کٔرٕن فِکِر؟ وۄنۍ چھَس بہٕ وَنان ژےٚ، اَتھ چھُکھ شک، اَتھ چھا شک کانٛہہ؟ ژےٚ کٔرٕتھ فِکِر، یوٚتَتھ ووتُکھ۔ یہِ تہِ گوٚو فقیٖرٕے۔ یہِ تہِ گوٚو فقیٖرٕے۔ بیٚیہِ کٔر فِکِر، گوٚو تُجِن لیوٚنٛڈا نَکھَس پٮ۪ٹھ، بَنایہِ سبزی۔ فِکرِ سۭتی درٛاوا کِنہٕ بیٚیہِ کُنہِ سۭتۍ؟ فِکرِ سۭتی۔ یہِ تہِ گوٚو فقیٖرٕے۔ گوٚو نا؟ بیٚیہِ بَنوو جایا، بیٚیہِ بَنوو خبر کیٛاہ بَلاے۔ کیٛاہ فِکرِ سۭتی چھا بَناوان کِنہٕ بیٚیہِ؟ یِم گٔے فقیٖر۔ فقیٖرِ خۄدا چھُ بیٛاکھ۔ اہن حض۔ اَتھ منٛز کَڑو نہٕ وۄنۍ ژٲرِتھ، اَصلی فقیٖر گوٚو، سُہ گوٚو فقیٖرِ خۄدا، ییٚمِس فِکرِ خۄدا آسہِ، فِکرِ نبی آسہِ۔ یِم چھِ فقیٖر سٲری۔ اہن حض۔ نتہٕ چھِ سٲری یِوان فقیٖری منٛز فِکر کرنہٕ سۭتۍ۔ مگر فقیٖرِ خۄدا چھُ، ییٚمۍ فِکرِ خۄدا کوٚر۔ خۄدایَس سۭتۍ روٗد، خۄداے سٕنٛدِ فِکرِ روٗد، سُہ گوٚو فقیٖرِ خۄدا۔ رحیٖم صٲبَس پتہٕ ما پیوٚو تۄہہِ بیٚیہِ کٲنٛسہِ اُستاد سٕنٛز ضوٚرَتھ حض؟ نہ، ضوٚرَتھ چھَنہٕ کینٛہہ۔ دِل روٗز مطمئن؟ بِلکُل مطمئن۔ یِم اَتھ منٛز مقامات چھِ آسان، یِم گٔیا برابر پوٗرٕ حض؟ اَدٕ وۄنۍ تِم چھِنہ گژھان، اگر کُنہِ جایہِ خٲمی آسہِ، تِم چھِ گژھان از بٲتٮ۪ن پتہٕ پٮ۪ٹھ برابر پکنہٕ سۭتۍ۔ اَتھ منٛز چھِ ذِکِر یِوان، اذکار یِوان، تۄہہِ تہِ آسِوٕ ذِکِر کٔرمٕژ، اذکار کٔرمٕتۍ۔ چھِنہ کٔرمٕتۍ۔ اہن حض۔ چھِنہ کٔرمٕتۍ۔ ذِکِر چھِ کینٛہہ کٔرمٕتۍ، تہٕ پتہٕ ووٚن اَسہِ تَس، اَسہِ دوٚپُس، نہ، أسۍ چھِنہٕ مطمئن اَتھ ذِکرِ پٮ۪ٹھ کینٛہہ۔ کیٛازِ گٔیوٕ نہٕ مطمئن حض؟ نہ، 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 ذِکرِ چھِ واریاہ۔ وٕچھ حض، ذِکرِ چھِ واریاہ، مگر اکھ ذِکِر چھِ سۄ، یُس تمام ذِکرن کھٮ۪وان چھِ۔ اہن حض۔ سۄ کِس ہِش ذِکِر چھِ حض؟ سُہ گوٚو ذِکرِ اللہ بس۔ اہن حض۔ ذِکرِ اللہ۔ باقٕے گٔے ہُم اسفل دہ ذِکرِ، کۭژاہ چھِ ذِکرِ چھِ اورٕ، مگر تَتھ منٛز چھِ نفسٲنیت، تِمن ذِکرن منٛز چھِ نفسٲنیت یِوان۔ یَتھ منٛز چھُ یِوان سُہ نفسٲنیت، کُس نفسٲنیت؟ نفسِ لوامہ، اَتھ منٛز چھُ نفسِ لوامہ یِوان، اَتھ منٛز چھُنہٕ ہُم خواہشاتٕکۍ نفس یِوان کینٛہہ، اَتھ منٛز چھُ خواہشاتِ الہی یِوان بس۔ تِمے فِکرٕ، تِمے ذِکرٕ۔ فقیٖر کٔرِتھ کۭتہے کٲلۍ بعد کوٚروٕ تۄہہِ نِکاح حض؟ کمٕے کٲلۍ کوٚر۔ اہن حض۔ وۄنۍ 6 ؤرۍ کوٚر بس، 6 ؤرۍ۔ پتہٕ دِژوا تۄہہِ پننٮ۪ن بچن تہِ امہِ صوٗفیزمٕچ تعلیٖم کِنہٕ یِم نہ، ییٚلہِ یِم بٔڑۍ بٔڑۍ گٔے، یِمو پانے تٲثیٖر روٚٹ۔ مےٚ کتہِ ووٚنُکھ؟ اہن حض۔ یِم ٲسمٕتۍ تہِ چھِ یی۔ مےٚ چھِ یہِ نیٚچوۍ ترٛےٚ، یِم چھِ اَمی خیالٕکۍ۔ اہن حض۔ میانہِ وننہٕ ورٲے۔ اہن حض۔ مےٚ چھِ نیٚچوۍ ترٛےٚ، میانہِ وننہٕ ورٲے، اَمے خیالٕکۍ۔ مےٚ چھِ کوٗر اکھ، سۄ تہِ اَمے خیالٕچ۔ اہن حض۔ مےٚ نِش چھِنہٕ ہٮ۪کان کَتھ بوٗلِتھ کینٛہہ۔ یعنی کرٛاس کوسچن چھِنہٕ ہٮ۪کان مےٚ نِش کٔرِتھ۔ اہن حض۔ ہۄتھ کیٛاہ وَنان، یَتھ کیٛاہ وَنان، وۄنۍ گوٚو یہِ اکھ چھُ وَنان۔ یہِ اکھ چھُ ہٮ۪کان کٔرِتھ زیُٹھ اکھ، عبدالرشیٖد ٹھوکُر۔ یہِ چھُ ہٮ۪کان کٔرِتھ۔ ییٚلہِ تہِ حض أسۍ رجب صٲبٕنۍ کَتھ چھِ تُلان حض۔ اَوا۔ رجب صٲب چھُ سانہِ وادی ہُنٛد اکھ تِمو صوٗفی گۄنماتو منٛز یِوان، یِم سٮ۪ٹھٕے اعلیٰ مقامس پٮ۪ٹھ چھِ حض۔ آ۔ رجب صٲبنہِ شٲعری سۭتۍ کۭتیاہ مُتٲثِر سپدِو تُہۍ؟ تِہنٛزِ شٲعری سۭتۍ۔ اہن حض۔ یۄس تِمو شٲعری چھِ کٔرمٕژ، تورٕ چھُنہٕ اَدتھٕے۔ تِمو چھُ تہِ ہٮ۪کو نہٕ پِلتھٕے۔ اہن حض۔ تہِ ہٮ۪کو نہٕ پِلتھٕے۔ کوتاہ درازی چھُ تہٕ کوتاہ منزلہٕ چھُ تہٕ یَتھ نہٕ پِلنٕے چھُ گژھان۔ تِہنٛزِ شٲعری۔ تۄہہِ چھو پانہٕ تہِ کینٛہہ شٲعری کٔرمٕژ؟ یہِ تہِ چھُنہ کم زیادٕ یِہوٚے کوٚرمُت، کم زیادٕ شٲعری کٔرمٕژ۔ یہِ چھُنہٕ، اَتھ پٮ۪ٹھ چھُنہٕ دارمدار۔ بُنیٲدی گژھِ آسُن أنٛدرٕ اِنسان بُک لیس۔ یہِ چھُ وۄنۍ اَزے کَتھِ وۄنۍ، یِم شٲعر چھِ واریاہ شہرٕ گامَن۔ اہن حظ۔ ماہِر آسُن چھُ کرٛیوٗٹھ۔ اہن حظ۔ حٲمِد صٲبٕے وَنان۔ اہن حظ۔ شٲعر چھِ واریاہ شہرٕ گامَن۔ اہن حظ۔ ماہِر آسُن چھُ کرٛیوٗٹھ۔ اہن حظ۔ نظم تہٕ غزل وَننہٕ سۭتی نہٕ گوٚو نہٕ سُہ مستان۔ جزاک اللہ، جزاک اللہ۔ نظم تہٕ غزل وَننہٕ سۭتی گوٚو نہٕ سُہ مستان۔ اہن حظ۔ ربابِ دِل چھُم حالِ عشقٕنۍ بالہِ وَنناوان۔ حبابِ دِل چھُم حالِ عشقٕنۍ بالہِ وَنناوان۔ اَمہِ سۭتۍ نہ سا گوٚو نہٕ یہِ فقیٖر غزل وَننہٕ سۭتۍ۔ یِم چھِ وٕنکیٚس سٲری وَنان عام طور۔ اَتھ پٮ۪ٹھ گژھِ تیٚلہِ کَمہِ سۭتۍ گوٚو فقیٖر حظ؟ فقیٖر گوٚو فِکِر کرنہٕ سۭتۍ۔ فِکِر کرنہٕ، فِکرِ الٰہی کرنہٕ سۭتۍ۔ بس، پنُن پان چھُس وٕچھُن، بہٕ چھُسا ٹھیٖک کِنہٕ نہ؟ بس۔ اگر بہٕ پانہٕ ٹھیٖک آسہٕ، ژٕ ہاو بیٚیِس بہٕ چھُسا ٹھیٖک کِنہٕ نہ؟ کِتھ پٲٹھۍ آیہَس؟ کِتھ پٲٹھۍ آیہَس؟ زبٲنۍ نہٕ ٹارور وَنٮ۪کھ، وازٕ خانَن ہٕنٛدۍ پٲٹھۍ وَنٮ۪کھ وۄنۍ۔ یہِ ہسا یہِ ہُہ، پانہٕ آسہِ نہٕ عملٕے، اَمیُک چھُ پَتہٕ پھل عمل۔ یہِ گژھِ پَتہٕ عملہِ منٛز یُن، بیٛاکھ گژھِ وٕچھُن، یہِ کۄس عمل چھُ کران، سُہ وَننہٕ وَرٲے گژھِ أمِس نِش مطمئن گژھُن۔ اتھ منٛز حظ چھُ اتھ صوٗفیزم کِس سفرس منٛز حظ چھُ کینٛہہ مان ژٕ کینٛہہ حال تہِ گژھان چینج حظ۔ سۄ کیفیت ما روٗز تۄہہِ سۭتۍ حظ؟ روزان چھُ۔ اہن حظ۔ سۄ کیفیت تہِ چھِ روزان تِمن۔ پتہٕ کۄس ونہو؟ سۄ چھَنہٕ پانسٕے پتہ آسان۔ منٛزٕ چھُ گژھان کٲنٛسہِ حظ تیزر گژھان کٲنٛسہِ حظ۔ تہِ ما گوٚو حظ؟ گژھنٕے چھُ تہٕ وۄنۍ، یِم چھِنہٕ برداشت کران، یُس وٕنکیٚن چھِنہ مےٚ ونان، کہِ یِہوٚے نیٚچوٗ چھُ ونان یا کوٗر چھِ ونان، نۄش چھِ ونان، چھُنہ، ژٕ چھُکھ تیز گژھان، مگر یِمن ما چھِ پتہ بہٕ کیٛازِ چھُس تیز گژھان؟ یِمن ما چھِ پتہ؟ مگر ہُپٲرۍ دَپان، یہِ نرم تہِ گژھان۔ ہُپٲرۍ چھِ دَپان، یہِ کیٛاہ چھِ؟ مثال، ییٚمہِ سٕنٛز خانٛدارِنۍ چھِ یا یہِ چھُ پانہٕ ہُپٲرۍ دَپان، یہِ نرم تہِ گژھان۔ یہِ کیٛاہ؟ یہِ چھُ تیُتھ تیز گژھان، یہِ تہٕ تلوارِ سۭتۍ گردٕنۍ گنٛڈٕے تھوٚد تُلہِ۔ مگر یَپٲرۍ بے فہم ہیوٗ آسان، یہِ کیٛاہ؟ تہِ زانہِ پننُے پان، ہُہ کیٛاہ تہٕ یہِ کیٛاہ۔ ہُہ کیٛاہ چھُ، ہُہ تیزر کیٛاہ چھُ، یہِ نرمی کیٛاہ چھِ؟ یہِ چھُ جناب عالی مےٚ پٔزِس ٹھنٛجر یِوان۔ اہن حظ۔ اگر بہٕ أمِس نیٚچوِس کانٛہہ کَتھ وَنہٕ، سیوٚد، سیوٚد پَزٕچ کَتھ وَنَس، یہِ کَرِ تغافُل، یہِ کَرِ تغافُل۔ گۄڈَے چھُس بہٕ دَپان، مےٚ اَمہِ تغافُلہٕ سۭتۍ گوٚژھ سیوٚدُے یہِ جہنمَس۔ بہٕ چھُس مول۔ اہن حظ۔ أمۍ کوٚر تغافُل، نہ بوزُن کوٚرُن، یہِ سیوٚدُے گوٚو جہنمَس، یہِ گوٚژھ نہٕ گژھُن۔ جہنمس گوٚژھ نہٕ گژھُن۔ اہن حظ۔ دُنیٲیی حسابس منٛز یی ہس فٲیدٕ، خۄدا روزِ ہس رٲضۍ، فٲیدٕ یی ہس، تہٕ سُہ چھُ مِس کران، سُہ فٲیدٕ چھُ مِس کران۔ مِس کران۔ یِہوٚے چھَم شرارت کھسان، چھُ جہل کھسان۔ وۄنۍ چھُ کوٗر۔ یہِ کیفیت چھا تۄہے یوت سۭتۍ کِنہٕ چھِ ہر کٲنٛسہِ تٔمِس فقیٖرس روزان، یُس اَتھ صوٗفیزمس سۭتۍ وۄتھِ بیٚہہِ حظ؟ ہاں؟ یہِ چھا ہر کٲنٛسہِ تٔمِس شخصس یُس اَتھ صوٗفیزمس سۭتۍ وۄتھِ بیٚہہِ، یہِ تیزر گژھان، نرمی گژھان، چھا ہر کٲنٛسہِ تٔمِس سۭتۍ یُس اَتھ راہِ سلوٗک چہِ وَتہِ منٛز پکان آسہِ؟ یا یہِ چھا ہر کُنہِ یۄس یہِ صوٗفیس گژھان؟ اہن حظ۔ او، بِلکُل۔ یہِ صوٗفیس گژھان۔ کیٛازِ؟ صوٗفی وٲڈ کتہِ آو حظ؟ یُس یہِ صوٗفی چھُ، یہِ چھُ جناب عالی۔ کیٛازِ أمِس چھُنہ پننِس یتھ پانس کُن نظر، یِتھی گٔژھۍ سٲری آسٕنۍ۔ اہن حظ۔ اورٕ ما چھِس یِم سمکھان، أمِس چھُ کھسان جہل۔ اورٕ ما چھِس یِم سمکھان، اہن حظ۔ أمِس چھُ کھسان جہل، یِم کیٛازِ چھِنہٕ اتھ سۭتۍ رلان؟ یِہوٚے۔ پتہٕ نرمن بیٚیہِ، خبر کتھ کُن چھَس نظر آسان۔ پتہٕ نرمن بیٚیہِ، دَپان پانس، پتہٕ کران توبہٕ، مےٚ کھٔژ یہِ شرارت۔ پتہٕ کران پننہِ جایہِ توبہٕ۔ اگر حظ أسۍ صوٗفیزمٕچ کتھ چھِ کران حظ، یِتھ پٲٹھۍ حظ کُنہِ سکوٗلس منٛز چھُ آسان، بچس چھِ أسۍ ایڈمِشن دَپان، ہے، یَتھ سکوٗلَس منٛز ہسا کَرو أمِس بَچَس ایڈمِشن حظ۔ یہِ چھُ یِوان تھاونہٕ پرٛی نرسٔری۔ پَتہٕ چھُ کھسان یہِ نرسٔریَس، پَتہٕ چھُ کھسان LKG یَس، پَتہٕ چھُ کھسان UKG یَس۔ پَتہٕ چھُ کھسان یہِ جمٲژ، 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 جمٲژ ہیوٚر کھسان حظ۔ اَتھ صوٗفیزمَس منٛز تہِ چھےٚ یِہوٚے جماعت گژھان سٹارٹ۔ بِلکُل کھسان ہیوٚر ہیوٚر۔ اَتھ چھِ ہنٛگہٕ تہٕ منٛگہٕ، یہِ چھِ تٔتی بیٚہان۔ اولین سٹیج کیٛاہ چھُ اَتھ حظ؟ گۄڈٕ کَتھ کلاسَس چھُ یِوان یہِ تھاونہٕ؟ بس یہِ چھُ ییٚتھۍ لا الہ الا کِس۔ لاسٹس کُس سٹیج چھُ آسان أمِس؟ لاسٹس چھُ لا الہ الا اللہ۔ ابتدا تہِ اتھ لا الہ الا اللہ، انتہا تہِ لا الہ الا اللہ، ظٲہِر تہِ لا الہ الا اللہ، باطن تہِ لا الہ الا اللہ۔ امہِ گٔژھِتھ چھُنہٕ کِہیٖنۍ۔ امہِ گٔژھِتھ چھُنہٕ کِہیٖنۍ۔ امہِ گٔژھِتھ کیٛاہ چھُ؟ ہا، کتہِ چھُ؟ ابتدا تہِ لا الہ الا اللہ۔ لا گوٚو کِہیٖنۍ چھُنہٕ الا چانہِ آسنہٕ بدل۔ پار تہِ تی یی، انتہا تہِ یی، اول تہِ یی، ٲخر تہِ یی، ظٲہِر تہِ یی، باطن تہِ یی۔ امہِ گٔژھِتھ کیٛاہ چھُ؟ لا الہ الا اللہ۔ امہِ کم مقام کھالو؟ اَمہِ پتہٕ کھالو اَتھ تِم مقام۔ اَمہِ پتہٕ کھالو اَتھ پننہِ آیہِ تِم مقام، ییٚلہِ عملہِ منٛز تَتھ بوٗچھار گژھِ۔ سُہ وٕچھکھ یہِ تہِ، سُہ وٕچھکھ ژٕ تہِ، سُہ وٕچھِ کانٛہہ تہِ، سُہ وٕچھِ ہر کانٛہہ اکھ۔ اَتھ گژھِ پتہٕ اَتھ عملہِ منٛز اَمبار گژھُن۔ عملہِ منٛز، کتھو سۭتۍ نہٕ کینٛہہ۔ وۄنۍ چھُ اَسہِ بیٛاکھ سوال حظ، عمل چھا تھٔز کِنہٕ کِردار چھُ تھوٚد؟ ہاں؟ عمل چھا تھٔز کِنہٕ کِردار چھُ تھوٚد؟ کِردار چھُ تھوٚد۔ اگر عمل کرِ أسۍ علم، علم چھا تھوٚد کِنہٕ کِردار چھُ تھوٚد؟ عمل نہٕ، عمل تہِ گوٚو تی، کِردار تہِ گوٚو تی۔ علم چھا تھوٚد کِنہٕ عمل چھِ تھٔز؟ اہن حظ۔ کیٛاہ چھُ تھوٚد؟ عملٕے تھٔز گژھِ، عملٕے۔ کِتھ پٲٹھۍ حظ گژھِ؟ او جناب، سُہ گژھِ ییٚلہِ اِنسان کرِ، أمۍ چھُنہٕ بوٗزمُت کِہیٖنۍ۔ أمۍ ہسا چھُ علم بوٗزمُت۔ نہ حظ۔ یہِ چھُ سیوٚد اِنسان، یہِ چھُ عمل کران، یہِ چھُس کھوٗژِتھ پکان، یہِ چھُ سٲرٕے عمل رٕژٕے کران۔ یپٲرۍ چھُ بیٛاکھ عٲلِم، تٔمِس منٛز چھُ علم۔ اہن حظ۔ چھُس نا؟ سُہ چھُ وٕچھان یہِ نفر بڑٕ آیَس منٛز سیوٚد نفر۔ أمِس منٛز وٕچھِ نہٕ غلطی تہِ کٕہٕنۍ۔ اہن حظ۔ کانٛہہ خُنٲمی نہٕ، اَپُز نہٕ، دغل دوستی نہٕ، کانٛہہ چیٖز وٕچھُن نہٕ أمِس منٛز۔ تہٕ دَپان، یہِ چھُ اَن پَڑھے، تہٕ مگر عمل چھَس ٹھیٖک، یہِ چھُ أمِس رٕژو نظرو وٕچھان۔ چھُ أمِس رٕژو نظرو وٕچھان۔ عٲلِم ٲسِتھ چھُ وٕچھان أمِس رٕژو نظرو، گوٚو أمِس نِش چھُ عمل۔ بیٛاکھ چھُ عٲلِم، اہن حظ۔ بیٛاکھ چھُ عٲلِم۔ یہِ چھُ علمِ طوٗفان چھکان، مگر ہۄپٲرۍ چھُس ہۄہے شخص آزماوان أہنٛزن عملن، تٔمِس چھُنہٕ یہِ بیٚہنٕے۔ بہتر گژھِ عملٕے۔ سٮ۪ٹھاہ گوٚو۔ بہتر گژھِ عملٕے۔ کیٛازِ اگر وۄنۍ علم بوٗزِتھ عمل کرِ، سُہ گٔیاو ڈبل۔ صوٗفیزم کوٗتاہ پرٛون چھُ کٔشیٖرِ منٛز حظ؟ اَتھ چھُنہٕ اَندٕے کُنہِ، یہِ کر اوس، کیٛاہ اوس، کِتھ پٲٹھۍ اوس۔ اَسہِ تہِ چھُ بوٗزمُت، یہِ چھُ اوسمُت برونٛٹھٕے اوسمُت، ییٚمہِ ساتہٕ کٔشیٖرِ ہُنٛد بِنا تہِ گژھنَے اوس، کٔشیٖرِ ہُنٛد بِنا تہِ گژھنَے اوس، تَمہِ برونٛٹھ تہِ چھُ اوسمُت ییٚتہِ صوٗفی اِزم چلان، خفیہ طور اوس چلان، پتہٕ گوٚو کُنہِ ساتہٕ ننٮ۪ر تہِ، کُنہِ ساتہٕ گوٚو یہِ گوٚم تہِ۔ دۄہ کھۄتہٕ دۄہ، دۄہ کھۄتہٕ دۄہ، ییٚمہِ ساتہٕ اکھ اکھ صدی آیہِ، اکھ اکھ صدی آیہِ، اکھ اکھ صٲحِب آو کشمیٖرس منٛز، تِمو ہٲوۍ پنٕنۍ خیالات، تِمو وُچھ صوٗفی اِزم کیٛاہ چھُ، تہٕ چلان ووت، پکان ووت۔ أتھۍ سلسلس منٛز آیہِ علمدارِ کشمیر تہِ، تِمو تہِ ووٚن ہنا کانٛہہ مثالہ صوٗفی اِزمٕچ، لگ بگ ووٚن تِمو شریعتٕے۔ شریعتٕے۔ شریعتٕے، علمدارِ کشمیرو۔ أتھۍ منٛز آیہِ لل عٲرف، اَمہِ برونٛٹھ ٲس لل عٲرف آمٕژ، تِمو ہوو اصلی صوٗفی اِزم شوٚد، صوٗفی اِزم شوٚد توحیٖد۔ دیُت تِمو سگ صوٗفی اِزمس۔ اہن حظ۔ اَمہِ ورٲے ٲسۍ باقٕے شٲعر، گۄنماتھ، شمش فقیٖر ٲسۍ، وہب کھار ٲسۍ، صمد میٖر، کۭتیٛاہ کۭتیٛاہ۔ یِتھ پٲٹھۍ حظ لال عارفہ سٕنٛز کَتھ ؤژھ ییٚتنَس، لال عارفہ وَنان پنٛنِس کلامَس منٛز أکِس جایہِ، دَپان، گۄرَن ووٚننَم اَکُے وَژُن۔ اَکُے وَژُن۔ نٮ۪برٕ دوٚپنَم اَندَر اَژُن۔ اَندَر اَژُن۔ یہِ اَکھ وَژُن کیٛاہ گوٚو؟ تہِ ییٚلہِ سَپدو وَقت وَژُن۔ نہ، مےٚ چھُ زانُن حظ، اَکُے وَژُن کیٛاہ گوٚو؟ گورَن دوٚپنَم اَکَے وَژُن۔ اَہَن حظ۔ نٮ۪برٕ دوٚپنَم اَندَر اَژُن۔ اَہَن حظ۔ تہِ ییٚلہِ سَپدُم وَقت وَژُن، پَتہٕ چھُنہ وَنان عدل اَلہِ ہیوٚت ننٛگَے نَژُن۔ نَژُن۔ أمۍ وٕچھ نا کٲفیتھٕے أنٛدرٕ کیٛاہ چھُ۔ اَہَن حظ۔ یہِ چھُنہ گور گوٚو پیٖر۔ اَہَن حظ۔ أمۍ دوٚپنَم اَکَے کَتھ، وَژُن گوٚو اَکَے کَتھ۔ اَکَے کَتھ۔ یہِ۔ اَہَن حظ۔ نیٚبرٕ دوٚپنم اَندر اَژُن، ژٕ کیٛازِ چھُکھ نیٚبٕرۍ کِنۍ پھیران؟ ژٕ ژَل اَندر مسجد منٛز۔ نیٚبر کُس چیٖز چھُ آسان؟ غفلت۔ اَندر کُس چیٖز چھُ پٮ۪وان ژانُن؟ غفلت ورٲے۔ وۄنۍ زَن ژاو یہِ غفلت ہٮ۪تھ اَندر۔ اَتھ نَے چھِ جایی غفلتس أنٛدرٕ۔ اَہَن حظ۔ اَتھ چھَنہٕ جایی أنٛدرٕ غفلتس۔ پَتہٕ وَنان، رَژھ کھنٛڈ برونٛٹھ گٔژھِتھ دَپان، شاہے درٛاے أکسٕے جایہِ، ہا کیٛازِ ہُنٛدُر تہٕ ہا ہُہ کیٛازِ توٚت؟ غفلت ہٮ۪کو نہٕ، تَتھ چھَنہٕ جایی۔ غفلت چھِ نٮ۪بر کُن نَژان، فضوٗل، اَہَن حظ۔ فطوٗر۔ اَہَن حظ۔ نیٚبرٕ دوٚپنم اَندر اَژُن۔ اَہَن حظ۔ غفلت ترٛٲیِتھ چھُ اَندر اَژُن۔ اَہَن حظ۔ لاگو نٮ۪بر کُن۔ اہن حظ۔ لاگو نٮ۪بر کُن، ژھٕن چھٔکِتھ۔ ژھٕن ڈُیِتھ۔ لا چھُ لژھُل۔ ژھٕن ڈُیِتھ۔ اہن حظ۔ کمہِ خٲطرٕ؟ اِلاللہ خٲطرٕ۔ اتھ پٮ۪ٹھ بیٚہہِ اِلاللہ۔ پتہٕ چھِ حظ برونٛٹھ کُن ونان، دپان، ہے، شاہ درٛاے أکسٕے جایہِ، ہُہ کیٛازِ ہُنٛدُر تہٕ ہا کیٛازِ توٚت؟ ہاں؟ اہن حظ۔ یہِ ہُہ کیٛازِ آسان ہُنٛدُر تہٕ ہا کیٛازِ آسان توٚت حظ؟ ہُہ چھُ توٚت۔ کیٛازِ چھُ توٚت؟ یہِ کیٛازِ چھُ سرد؟ آ، یہِ چھُ اَکُے۔ اہن حظ۔ یہِ چٮ۪وان چھُکھ، اہن حظ۔ تی چھُکھ ترٛاوان تہِ۔ یہِ چٮ۪وان چھُکھ، اہن حظ۔ تی چھُکھ ترٛاوان تہِ۔ ہُہ تہٕ اللہ چھُ اَکے ورٲے۔ اہن حظ۔ یہِ چٮ۪وان چھُکھ، اہن حظ۔ تی چھُکھ ترٛاوان تہِ۔ چٮ۪وان کیٛاہ چھُ؟ أنٛدرِم ہوا۔ اہن حظ۔ ہوا چھُکھ نا چٮ۪وان، اہن حظ۔ یَتھ پٮ۪ٹھ بسان چھُکھ، اہن حظ۔ یَتھ پٮ۪ٹھ دٔڑِتھ چھُکھ، یَتھ پٮ۪ٹھ کاینات دٔڑِتھ چھُ، اہن حظ۔ یہِ چھُکھ چٮ۪وان، بیٚیہِ چھُکھ یی ترٛاوان۔ اَتہِ کَتہِ گٔے زٕ؟ یہِ چھُ اَکے شاہ، وَنان چھِ زٕ۔ شاہ چھُ اَکُے، وَنان چھِ زٕ، کھسوُن تہٕ وَسوُن۔ اہن حظ۔ ژَکہِ چھُ اَکُے، ہُہ تہٕ اللہ چھُ اَکے وَرٲے۔ پَتہٕ چھُس دَپان، تَمہِ گٔژھِتھ تُہُنٛدُے گَرَے۔ گَرَے۔ شمس فقیٖر وَنان، یُن تہٕ گژھُن مو مشرے۔ یہِ چھُ شاہ یُن تہٕ گژھُن۔ تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گَرَے۔ اہن حظ۔ یُن تہٕ گژھُن مو مشرے۔ فرضِ دٲیِم کرتن سرے۔ اہن حظ۔ تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گَرَے۔ یُن تہٕ گژھُن مو مشرے۔ ہُہ تہٕ اللہ چھُ اَکے وَرٲے۔ فرضِ دٲیِم کَتھ چیٖزَس وَنو؟ فرضِ دٲیِم ہا۔ فرضِ دٲیِم یَتھ نہٕ دٲیمَس چھُنہٕ ژھٮ۪نٕے۔ دٲیِم گوٚو قٲیِم، اَتھ چھُنہٕ ژھٮ۪ن کینٛہہ۔ فرض گوٚو اَکھ، اہن۔ فرضِ دٲیِم گوٚو بیٛاکھ۔ فرض گوٚو، سُہ چھُ پانٛژَن وقتَن۔ اہن حظ۔ پانٛژَن وقتَن۔ یہِ چھُ ہر وقتہٕ، دٲیِم چھُ ہر وقتہٕ۔ وۄنۍ زَن ژھیوٚن دٲیِم کُنہِ جایہِ۔ اگر ژھیٚنہِ، ہو سکتا ہے۔ اگر ژھیٚنہِ، یہِ چھُ یینہِ وول چھُ یی کران۔ اہن حظ۔ یینہِ وول چھُ یی کران۔ اہن حظ۔ یہِ ما چھُ پتھر بیہان؟ ہورُک پَن یور، یورُک ہور، ہورُک یور، یورُک ہور چھُنہ کران۔ اہن حظ۔ أمِس چھُ پانہٕ تہِ ژھٮ۪نان۔ وٲٹِتھ چھُ ہٮ۪کان۔ یا تِم کسبیات گژھن أمِس آسٕنۍ، یہِ گژھِ وٲٹِتھ ہٮ۪کُن۔ تیٚلہِ کُس وووُر گوٚو یہِ؟ یہِ چھا پننہِ کسبہٕ سۭتۍ تہِ وٲٹِتھ ہٮ۪کان کِنہٕ فقیٖر سٕنٛدِ کسبہٕ سۭتۍ ہیٚکہِ؟ نہ، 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 پننہِ کسبہٕ سۭتۍ۔ تٔمِس چھُ، سُہ چھُ آسان کسب دیُتمُت فقیٖرنٕے۔ اہن حظ۔ چھُ فقیٖرنٕے آسان کسب دیُتمُت، اگر پانہٕ ژھیوٚنُے پتہٕ کِتھ پٲٹھۍ وٲٹۍ زِ؟ پنُن چھُس نہٕ کِہیٖنۍ۔ پنُن کیٛاہ أمِس؟ یہِ فقیٖر سُنٛدُے سورُے۔ پنُن کیٛاہ؟ وۄنۍ زَن گوٚژھ کُنہِ جایہِ مےٚ۔ اگر مےٚ گوٚو کُنہِ جایہِ۔ نہ، مےٚ نہٕ۔ تو۔ مےٚ کیٛاہ گوٚو تہٕ تو کیٛاہ گوٚو؟ مےٚ گوٚو بہٕ چھُس۔ اہن حظ۔ تو گوٚو سُے چھُ۔ اتھ کٔرۍتو تھوڑا وضاحت، اتھ مےٚ ہس تہٕ توہس کٔرۍتو تھوڑا وضاحت۔ اتھ کۄس وضاحت چھِ؟ مےٚ گوٚو بہٕ ہسا چھُس۔ اہن حظ۔ کُس چھُ؟ کِہیٖنۍ نہٕ۔ تو گوٚو چھُ کینٛژھا۔ کیٛاہ چھُ حظ؟ تو ہے چھُ تہٕ کیٛاہ چھُ؟ مےٚ چھُ لا۔ اہن حظ۔ کینٛژھا چھُس بہٕ گٔنٛزراوان۔ مےٚ گوٚو بہٕ چھُس۔ چھُما؟ نہ حظ۔ چھُما؟ نہ۔ یہِ کُس چھُ؟ یہِ گوٚو، مےٚ گوٚو لا، مےٚ گوٚو لا، یہِ گوٚو ژَٹُن۔ تو گوٚو اِلاللہ۔ تو گوٚو اِلاللہ۔ یہِ مےٚ چھُ ژھُنُن ژٔٹِتھ، یہِ دٔگۍ نار چھُ ژھُنُن ژٔٹِتھ۔ یوٚتام یہِ مےٚ چھُ، یہِ دٔگۍ نار، توٚتام یِیَس نہٕ خۄداے اَتھِ کینٛہہ، اہن حظ۔ توٚتام سَمکھٮ۪س نہٕ خۄدا، یوٚت کال نہٕ مےٚ ژَٹہِ۔ ییٚلہِ یہِ مےٚ ژَٹہِ، اَدٕ یی أمِس اَتھِ خۄداے کیٛاہ گوٚو، اِلاللہ کیٛاہ گوٚو، توٚتام یِیَس نہٕ اَتھِ۔ وۄنۍ ٲسۍ أسۍ اکثر بیشتر وٕچھان حظ، دَپان ییٚلہِ تہِ کٲنٛسہِ فقیٖرَس نِش چھِ گژھان، کینٛہہ فقیٖر چھِ لیکھان حظ قلمی نُسخہٕ حظ۔ کینٛہہ چھِ کینٛہہ شیٖرِن دان دِوان یا ترٛیشہِ دام دِوان۔ ہُہ قلمی نُسخہٕ لیکھن وول چھُ آسان زیادٕ تھزرس کِنہٕ ہُہ ترٛیشہِ دام دِنہٕ وول چھُ آسان زیادٕ تھزرس؟ ترٛیشہِ دام۔ قلمی نُسخہٕ کیٛازِ چھُنہٕ مانان صوٗفی؟ یہِ چھُ کسب۔ یہِ چھُ کسب، قلم تُہُنٛد۔ یہِ چھُنہٕ دَران۔ یہِ ژھٕنو نہٕ انٲیِتھ تہِ۔ ییٚتہِ لیوٚکھ اَسہِ قلمہٕ سۭتۍ، یہِ چھُ مِل تہٕ کاغذ۔ اہن حظ۔ یہِ چھُ مِل تہٕ کاغذ۔ یہِ ژھٕنو نہٕ انٲیِتھ تہٕ مۄکلیو جھگڑٕ۔ یُس ہُہ چھُ، نہ چھُ تَتھ مِلٕے، نہ چھُ کاغذٕے۔ سُہ غٲبِ غٲبانہ۔ تھاوو أسۍ یَتھ اَتھٕ پٮ۪ٹھ وۄنۍ۔ اہن حظ۔ کَلہٕ دود بَلیو۔ اَتھ کیٛاہ وَنو؟ ژےٚ دِمہوے پھۄکھ۔ اہن حظ۔ پَیی چھُنہٕ أمۍ کیٛاہ پوٚر۔ ما چھُ؟ نہ، پھۄکھ تہِ دِمو نہٕ۔ ما دِمو؟ اہن حظ۔ ژےٚ کَرے دُعا۔ ژٕ گوٚکھ ٹھیٖک۔ یوٗت رینج آسہِ۔ ذاتن بخشمُت ییٚمِس یوٗت رینج آسہِ۔ یہِ چھُنہٕ پَنُن آسان کینٛہہ۔ میٚژ ژٔٹِتھ چھُنہٕ پَنُن کِہیٖنۍ۔ میٚژ ژٔٹِتھ چھُ ژھیوٚن۔ یِم ژھیٚنۍ یونہِ سٲری۔ یہِ بَنیو مُسلمان۔ تو بَنہِ گوٚو کھڑا، یہِ بَنیو مُسلمان۔ مےٚ ییٚلہِ مۄکلِس، اَدٕ گژھِ یہِ پوٗرٕ کمپلیٖٹ۔ اَدٕ گژھِ، بَنہِ یہِ مُسلمان، ییٚلہِ میٚژ ژھیٚنِس۔ ییٚلہِ لا گژھٮ۪س۔ اہن حظ۔ ییٚلہِ لا گژھٮ۪س، اَدٕ گژھٮ۪س الا اللہ۔ لا پَتہٕ کیٛاہ چھُ؟ الا اللہ۔ مۄکلیو جھگڑٕ۔ پَتہٕ کیٛاہ چھُ؟ الا اللہ پَتہٕ کیٛاہ چھُ؟ کیٛاہ چھُ عام فہمَس منٛز یِوان لَبنہٕ، دَپان، ہے، صوٗفی فقیٖر ہسا گوٚو سُے یُس شٲعر تہِ آسہِ۔ ہاں؟ دَپان، صوٗفی فقیٖر ہسا گوٚو سُے یُس شٲعر تہِ آسہِ آز۔ نہ، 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 نہ۔ اَتھ سۭتۍ کوٗتاہ چھُو تۄہہِ اِتفاق تھاوان؟ نہ، نہ، شٲعر متہٕ ٲسۍتن۔ متہٕ ٲسۍتن، یہِ چھُ ضروٗری چھَنہٕ شٲعری کینٛہہ۔ اہن حظ۔ نہ، نہ، ضروٗری چھَنہٕ۔ کَتھ گژھِ آسٕنۍ؟ لا الہ الا اللہ گژھِ سیوٚد آسُن، کلمہٕ گژھِ سیوٚد آسُن۔ کلمہٕ گژھِ صاف آسُن، سیوٚد آسُن۔ اہن حظ۔ تیٖر کمان ہیوٗ گژھِ آسُن فِکرِ توٚرمُت یہِ۔ وۄنۍ اگر یہِ شٲعر آسہِ ہا، تہٕ اَتھ چھا کینٛہہ فرق پٮ۪وان؟ شٲعر چھِ وٕنکیٚنَس شہرٕ گامَن مٲہِر چھِ آسان کرٛیٖٹھۍ۔ اہن حظ۔ مگر وٕنکیٚن چھِ شٲعرٕ خبر کۭتیٛاہ، شُمارٕے چھُنہٕ۔ اگر أکِس کٔنۍ لگاوو، لَچھَس یی۔ پَتہٕ گٔے تِم تہِ دٔسۍ تہِ خۄدا۔ پَتہٕ گٔے تِم تہِ واقفِ کار لا الہ الا اللہَس۔ عام شٲعرَس تہٕ صوٗفی شٲعرَس کیٛاہ فرقا؟ صوٗفی شٲعر کَرِ نہٕ ہنٛگہٕ تہٕ منٛگہٕ شٲعری کینٛہہ، ییٚلہِ سُہ کینٛہہ وٕچھِ۔ کیٛاہ وٕچھِ؟ الا اللہُک آسُن چھُ کیٛاہ؟ الا اللہُک آسُن چھُ کیٛاہ؟ وحدانیت کیٛاہ چھِ؟ وحدانیتٕکۍ رنٛگ چھِ کیٛاہ؟ یِم کۭتیٛاہ چھِ؟ یِم کِتھ پٲٹھۍ چھِ؟ اَدٕ کَرِ سُہ تِمنٕے رنٛگن ہٕنٛدۍ تعریٖف، اگر توٚگُس کَرُن۔ اگر رلاوُن توٚگُس، اگر نہٕ توٚگُس، تیٚلہِ ہیٚکہِ نہٕ کٔرِتھٕے۔ اگر توٚگُس رلاوُن، تہٕ تیٚلہِ ہیٚکہِ تِم جوڑ جمع أنِتھ، تٔمۍ سٕنٛدۍ تِم رنٛگ، تِم حساب کِتاب وحدانیتٕکۍ کیٛاہ آسن، کِتھ پٲٹھۍ آسن۔ یُس حظ یہِ صوٗفی شٲعری چھِ حظ، یہِ چھا الہام کِنہٕ یہِ چھُ خیٲلی؟ نہ حظ، یہِ چھُ عشقٕے، یہِ چھُ عشقٕے سورُے بناوان۔ اہن حظ۔ یہِ چھُ عشقٕے بناوان سورُے۔ ییٚلہِ عشق بڑان، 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 بڑان چھُ گژھان، پتہٕ چھُ گژھان أکِس، کٲنٛسہِ چھُنہٕ مثال سمنٕے، اہن حظ۔ کٲنٛسہِ چھُ گژھان شٲعری کرُن تہِ عشقا، کٲنٛسہِ چھُنہٕ تہِ گژھنٕے۔ تہِ دپان، بس سُہ چھُنہٕ پتہٕ فقیٖرٕے، یا تٔمِس چھُنہٕ توحیٖدٕے۔ پتہٕ ونان، نہ، نہ، سُہ چھُ توحیٖد ورٲے، شٲعری سۭتی چھُ توحیٖد۔ نہ، تیٚلہِ چھِ شٲعر سٲری، شٲعر چھِ بے شُمار۔ ماہر آسان۔ زانٛہہ حظ، تۄہہِ چھُوا زانٛہہ ووٚنمُت رجب صٲبَس، ہے، ہتہٕ حظ یہِ شٲعری، یہِ کیٛاہ چھُ؟ تۄہہِ چھُوا زانٛہہ ووٚنمُت رجب صٲبَس، ہتہٕ حظ، ژٕ حظ چھُکھ یہِ کلام لیکھان، یہِ کیٛاہ چھُکھ لیکھان حظ، یہِ کیٛاہ گوٚو؟ تۄہہِ چھُوا زانٛہہ اَتھ مُتعلِق تَتھ؟ اَوا، ووٚنُس۔ یہِ چھُ کیٛاہ ووٚنُن حظ؟ عشقُن حبابہ پٮ۪وان أتی، یِوان مٔنٛزۍ عشقُن حبابہ، اَتہِ چھُنہٕ یہِ دَران اہن حظ۔ کینٛہہ، پَتہٕ پٮ۪وان چھَکُن۔ یِوان حباب۔ اہن حظ۔ یِوان حبابہ۔ یہِ چھا کسب آسان کِنہٕ یہِ چھُ آسان؟ یہِ چھُنہٕ کسب آسان، یہِ چھُ از قۄدرتٕے، یہِ چھُ از قۄدرتٕے گژھان الہامہ اُکُن، حبابہ یِوان، پتہٕ ونان، لیکھان۔ یا کانٛہہ لیکھِ، لِکھٲڑۍ آسہِ، سُہ ہیٚکہِ لیکھِتھ تہِ۔ اہن حظ۔ کانٛہہ آسہِ نہٕ لِکھٲڑۍ، سُہ تھٲوِ گوٹہٕ زبٲنی یاد، پتہٕ لیکھنایہِ۔ مگر یِوان چھُنہٕ، مثال، اتھ چھُ پٮ۪وان سٮ۪ٹھاہ مُشکِل، سٮ۪ٹھاہ مُشکِل۔ ییٚمہِ ساتہٕ یہِ غزل یِوان چھُ، اہن حظ۔ اکھ بنایہِ قلمی، وٕنکٮ۪ن دۄہس بنایہِ 10۔ اہن حظ۔ نہ، بیٛاکھ گوٚو، یہِ گژھِ قرآنس سۭتۍ کُنہِ جایہِ رلُن تہِ، یہِ گژھِ کتھِ سۭتۍ کُنہِ جایہِ رلُن تہِ۔ یہِ چھُنہٕ یہِ، یوٚت گژھِ توٚت گژھِ، تہِ چھُنہٕ۔ پتہٕ گژھِ نکھٕ تہِ وسُن۔ اہن حظ۔ تۄہہِ چھوا کینٛہہ شٲعری کٔرمٕژ حظ؟ وۄنۍ أکیٛاہ چھِ کٔرمٕژ کم زیادٕ، یِمَے 51 غزل چھِ ؤنۍمٕتۍ تہٕ بہٕ چھُس نہٕ اَتھ پٮ۪ٹھ مطمئن کِہیٖنۍ۔ کیٛازِ چھُو نہٕ مطمئن حظ؟ چھُے نہ، اَمہِ گٔژھِتھ چھُ مَزٕ اَکھ، اَمہِ گٔژھِتھ چھُ مَزٕ۔ یہِ کیٛاہ چھُ؟ یِتھ پٲٹھۍ یاد تۄہہِ وٕنکیٚس کینٛہہ؟ نہ، کِہیٖنۍ نہٕ۔ بہٕ چھُس اَن پَڑھ۔ بہٕ کیٛاہ پَرٕ؟ بہٕ ہٮ۪کہٕ ہا وٕنکیٚن پٔرِتھ؟ مےٚ چھُنہٕ یاد تہِ۔ مےٚ چھُنہٕ زبٲنۍ یادٕے گٔمٕتۍ۔ یُس یہِ تُہنٛز شٲعری چھےٚ کُنہِ جایہِ جمع گٔمٕژ کُنہِ کِتابہِ ہٕنٛدِس شکلس منٛز؟ یہِ تہِ چھےٚ نا؟ اسرار کیٛاہ چھےٚ؟ شیٖرِن انار چھُو تیٚلہِ۔ شیٖرِ انار۔ اہن حظ۔ شیٖرِ انار۔ شیٖرِ انار کیٛاہ گوٚو؟ دانُک شیرٕ۔ کَمہِ دانُک؟ یہِ چھا یہِ باغہٕ دانُک شیرٕ کِنہٕ بدل کُنہِ دانُک شیرٕ حظ؟ دانُک شیرٕ حظ، تہٕ کَمیُک دانُک شیرٕ؟ یِم حظ چھِ أمِس، یۄس یہِ دۄن سیٖنَن پٮ۪ٹھ پیٖرَس دٲن زٕ۔ اہن حظ۔ أمِس کٲمِلَس چھِ یِم دٲن زٕ سیٖنَس منٛز، اَمہِ کُے شیرٕ۔ زنانہِ ہٕنٛز بَبہٕ زٕ۔ یِتھ پٲٹھۍ اکھ بچہٕ اکھ چھُ چٮ۪وان۔ دۄن انارن ہُنٛد شیرٕ۔ تِتھے پٲٹھۍ چھِ یہِ کٲمِل موج۔ یِتھ پٲٹھۍ چھِ یہِ کٲمِل موج۔ أمِس تہِ چھِ یِم انار زٕ۔ یِمے شیرٕ، یِمے گٔے دٲن زٕ۔ اہن حظ، یِتھ پٲٹھۍ عبداللہ زرگر صٲبن چھُ ووٚنمُت، یَس نِکاح چھُے باتدبیر، تٔمۍ سٕے بَبہِ چھا دان دان شیٖر، یِن گانگل کری کانٛہہ اغیار کافر سپدِتھ کوٚرُم اقرار۔ آ، زرگر وَنان۔ اہن حظ۔ اَوا۔ وۄنۍ زَن گژھِ أمِس گانگل کُنہِ ساتہٕ۔ ییٚمہِ سۭتۍ نِکاح چھُے باتدبیر۔ اہن حظ۔ تٔہٕنٛزِ بَبہِ چھِ دام دام شیٖر۔ دام دام شیٖر۔ یُتھ تہٕ گانگل کری کانٛہہ اغیار، اغیار۔ کافر سپدِتھ کوٚرُم اقرار۔ چھُ زرگر صٲب وَنان۔ اہن حظ۔ نِکاح چھُ بُنیٲدی، یَتھ چھُنہٕ، یَتھ نِکاح، یہِ چھُنہٕ مُجرا۔ یُس یہِ مِثال زنانہِ سۭتۍ نِکاح چھُ، یہِ چھُنہٕ مُجرا۔ نِکاح چھُ اصلی حقیٖقی، یہِ چھُ لفظی نِکاح۔ حقیٖقی نِکاح چھُ أمِس کٲمِلَس سۭتۍ دستِ بیعت۔ أتھۍ چھِ وَنان نِکاح۔ پَتہٕ چھُ صاحب زرگر وَنان، تٔہٕنٛزِ بَبہِ چھےٚ دام دام شیٖر۔ یہِ کُس شیٖر چھُ؟ یہِ موج بَنے، یۄس زنان بَنے یۄس۔ اگر یَتھ لفظیَس سۭتۍ دِمو، یہِ بَنے سۄ تیٚلہِ زنان۔ وۄنۍ ما ہیٚکہِ یہِ شیرٕ چٮ۪تھ؟ یہِ چھُ تیٚلہِ حرام۔ وۄنۍ ما ہیٚکہِ یہِ شیرٕ چٮ۪تھ؟ زنانہِ ما ہیٚکہِ شیرٕ چٮ۪تھ؟ نہ، یہِ چھِ کَتھ بدل۔ یَس سۭتۍ نِکاح چھُے باتدبیر، تٔہٕنٛزِ بَبہِ چھےٚ دام دام شیٖر۔ گوٚو حقیٖقی نِکاح چھُ پیٖر یِوان، ییٚتٮ۪تھ یہِ راہِ نبی بوزان چھُ، ییٚتٮ۪تھ راہِ نبی یہِ بوزان چھُ۔ بوزان چھُ، ییٚتہِ کلمہ توحیٖد یہِ بوزان چھُ، یِہوٚے گوٚو نِکاح۔ یہِ چھُنہٕ ہُہ نِکاح کینٛہہ زنان۔ نہ، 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 ہُہ نِکاح، یہِ گوٚو لفظی نِکاح، ہُہ گوٚو حقیٖقی نِکاح۔ یہِ گوٚو لفظی نِکاح، ہُہ گوٚو حقیٖقی نِکاح۔ پَتہٕ چھُس دَپان، تُہٕنٛزِ بَبہِ چھےٚ دام دام شیٖر۔ یُتھ تہٕ گانگل کَرِ کانٛہہ اغیار۔ یُتھ تہٕ اغیار گوٚو شیطان، یُتھ تہٕ ڈالہِ کانٛہہ اَمہِ نِش۔ پَتہٕ وۄنۍ کانٛہہ دَپہِ، ہے، یہِ ہسا بَنے زنان، وۄنۍ کِتھ پٲٹھۍ چھِ یہِ شیٖرٕ؟ نہ، یہِ چھُ حقیٖقی نِکاح، حقیٖقی نِکاح چھُ، اَتھ منٛز چھُ أمۍ سُنٛدُے شیٖرٕ، یِہوٚے کَتھِ ہِنٛدِ ذٔریعہٕ چٮ۪وان یہِ۔ سٮ۪ٹھاہ خوٗب۔ نیران چھُ اَمے سیٖنہٕ منٛز یہِ کَتھ، کَتھ چھِ نیران اَمے سیٖنہٕ منٛز، تہٕ یہِ چھُ اَمہِ کُے شیٖرٕ چٮ۪وان۔ یُتھ نہٕ گانگل کَرِ کانٛہہ اغیار۔ اکثر بیشتر حظ چھِ أسۍ وٕچھان حظ، صوٗفی کلامن منٛز چھُ اکثر بیشتر یِوان لبنہٕ، واریاہو صوٗفی گۄنماتو چھُ ووٚنمُت، رازٕ ہٲنز، کاو، راتہٕ مۄنگُل۔ یہِ رازٕ ہٲنز کیٛاہ گوٚو، یہِ کاو کیٛاہ گوٚو تہٕ یہِ راتہٕ مۄنگُل کیٛاہ گوٚو؟ اَتھ کٔرۍتو تھوڑا وٮ۪ژھناے حظ۔ نہ حظ، یہِ چھُ پیچیدٕ مسلہٕ، رازٕ ہٲنز، کاو وغیرہ، ہُہ یہِ چھُنہٕ آسان، یہِ چھُنہٕ کَشارٮ۪ن کھالان کینٛہہ، کیٛازِ یِم چھِ ؤلِتھ، کیٛازِ یِم چھِ جَندَس ؤلِتھ آسان کَتھٕ۔ کیٛازِ یہِ زانہِ سُے، ییٚمۍ یہِ وُچھ، ییٚمۍ یہِ وُچھ، ییٚمِس یہِ گوٚو، بوٗزتھا؟ یہِ زانہِ سُے۔ وۄنۍ چھُ زبٲنۍ زبٲنۍ گژھان۔ رازٕ ہٲنز چھُ مثال کے طور پر سُہ، یُس زَن پاک تہٕ منزہ چیٖز چھُ، یُس زَن مۄختُک یہِ ہسا یہِ شِکار چھُ، مۄختہٕ کھیٚیہِ شِکار چھُ۔ مثال، رازٕ ہٲنز وَنان تٔمۍ سٕے، رازٕ ہٲنز بادشاہ، رازٕ ہٲنز بادشاہ، أمۍ سُنٛد غذا مۄختہٕ۔ اہن حظ۔ اَتھ وَنو زال باز کُس اوس؟ یہِ اوس ازل۔ اَتھ اوس والہٕ واش، والہٕ واش کۄس ٲس؟ یہِ اوس یہِ، اَتھ منٛز پھسیو۔ کِتھ پٲٹھۍ پھسیو؟ پھسیو، مۄختہٕ وُچھُن اَتھ منٛز۔ مۄختہٕ وُچھُن اَتھ منٛز پھسیو۔ پھسییَس پنجہِ۔ اہن حظ۔ وۄنۍ چھُنہ اَتھ منٛز یہِ حظ یہِ سوال، یہِ کاو، یہِ چھا سُے کاو یُس یَپٲرۍ وُڈان چھُ، کِنہٕ یہِ چھُ بدل کانٛہہ کاو آسان؟ یہِ چھُ لفظی کاو۔ یہِ نہٕ کینٛہہ، یہِ کاو کینٛہہ، یہِ چھُ لفظی کاو۔ کاو چھُ وَنان پَتہٕ عقلہِ۔ اہن حظ۔ کاو چھُ وَنان پَتہٕ عقلہِ۔ یہِ کاو چھُنہ کرٛہُن۔ اہن حظ۔ سُہ تہِ عقل تہِ چھِ کرٛہِنۍ۔ راتہٕ مۄنگُل کٔمِس وَنو؟ راتہٕ مۄنگُل چھُ دمدٲری۔ راتہٕ مۄنگُل وَنو دمدٲری۔ اہن حظ۔ ییٚمۍ دم ہیوٚت، ییٚمۍ نہٕ راز کھُلوو، یِم راز چھُپٲو، اِشارن پٮ۪ٹھ کٔرٕن کتھ۔ ژےٚ چھُے مثال کہِ کانٛہہ راز چھُ ژےٚ نِش، ژےٚ نِش چھُ راز، اہن حظ۔ چھُنا؟ اہن حظ۔ اگر ژےٚ تاو تاو کوٚرُتھ، راز گژھِ فاش۔ راز گژھِ فاش۔ گژھِ نا؟ اہن حظ۔ اگر ژےٚ دمدٲری کٔرٕتھ تہٕ اِشارن پٮ۪ٹھ کٲم کٔرٕتھ، تیٚلہِ چھُ راز محفوٗظ۔ محفوٗظ راز، یہِ گژھِ نہٕ تِتر بِتر کینٛہہ۔ اگر ژےٚ ٹاو ٹاو کوٚرُتھ، تیٚلہِ مۄکلہِ نہٕ رازٕ ہٕنٛز زالہٕ منٛز کینٛہہ۔ اَتھ منٛز کیٛاہ مقصد چھُ؟ شارٹس منٛز رازٕ ہٕنٛز کُس زال اوس نٲلۍ گوٚمُت؟ کُس زال اوسُس نٲلۍ گوٚمُت؟ تٔمِس اوس یِہوٚے زال نٲلۍ گوٚمُت یہِ کایناتَس منٛز، یَتھ منٛز پھسیو۔ پھنس گیا تہٕ پھٹ گیا۔ گوٚو نا؟ وۄنۍ کُس مۄکلایَس؟ مثال کے طور پر، وۄنۍ پھسیوکھ ژٕ یَتھ منٛز۔ اہن حظ۔ پھسیوکھ نا؟ وۄنۍ کیٛاہ کَرٮ۪کھ ژٕ؟ وۄنۍ چھُے ژےٚ ییٚمہِ منٛز مۄکلُن، ژٕ کِتھ پٲٹھۍ مۄکلٮ۪کھ؟ ژٕ چھُکھ نا یَتھ منٛز پھٔسِتھ؟ بہٕ تہِ چھُس نا یَتھ منٛز پھٔسِتھ؟ یَتھ منٛز چھُنا کُس تام پھٔسِتھ؟ یَتھ وجوٗدَس منٛز چھُنا کُس تام پھٔسِتھ؟ اَتھ کُس سَنٛز کَرو وۄنۍ پھساونَس، مۄکلاونَس؟ موتوا قبل ان تموتوا۔ مرنہٕ برونٛٹھٕے گژھِ مرُن۔ موٗد راز ہن لوگُن موٗد۔ یہِ چھِ اِشارَن ہٕنٛز کٲم۔ رازٕ ہٕنٛزَس ووٚن کاوَن۔ ہے، تٔمِس اوسُکھ رازٕ، یَس راتہٕ مۄغلَس کھران ژٕ، بٕے بَنہٕ بادشاہ۔ ژٕ اَتہِ کیٛاہ اوسُکھ تٔمِس؟ اَدٕ ووٚننی کیٛاہ؟ تٔمۍ کوٚر ژھُنیُکھ کھۄڈ کَلہٕ۔ ووٚنُن نہٕ کِہیٖنۍ، ژٕ چھُکھ اوسمُت تٔمِس کھران، تٔمِسٕے اوس بادشاہ بَنُن۔ رازٕ ہٕنٛز اوس، تٔمۍ ژیوٗن اِشارٕ۔ تٔمۍ ژیوٗن اِشارٕ، تٔمۍ دوٚپ، أمۍ چھِ مےٚ کَتھ سوٗزمٕژ کاوسٕے اَتہِ۔ ژٕ لاگ موٗد۔ ژٕ لاگ موٗد۔ اَدٕ مۄکلٮ۪کھ۔ زال باز آو، أمۍ وُچھ یہِ موٗدمُت شِکار۔ أمۍ دوٚپ، شِکار لجاو۔ اہن حظ۔ تہٕ یہِ چھُ موٗدمُت۔ أمۍ کھوٗلُس پنجہِ اَمہِ زالہٕ منٛز تہٕ ژھُنُن نٮ۪بر۔ پتہٕ چھِنہٕ حظ اَتھ وَنان یہِ سُہ ژوٚل۔ بَٹوٲرۍ صٲب دَپان۔ رازٕ ہٕنٛز پیوٚو پَتھر، دایہِ اَکہِ لوے نٮ۪بر۔ اہن حظ۔ شاہپر ژھٹھ ماران۔ بَٹوٲرۍ صٲب وَنان، دَپان، ہے، مۄردٕ لٲگِتھ زِندٕ ژٔلیے۔ اگر یہِ مۄردٕ اوس حظ، زِندٕ کِتھ پٲٹھۍ گوٚو؟ موتوا قبل ان تموتوا۔ مرنہٕ برونٛٹھٕے مر، سُہ مرِ نہٕ کینٛہہ۔ یہِ چھُ قرآن۔ اہن حظ۔ سُہ مرِ نہٕ کینٛہہ۔ لا کر، الا اللہس منٛز کُس؟ لا کتھ کوٚرُتھ ژےٚ؟ موتوا قبل ان تموتوا۔ ییٚلہِ ژےٚ لا کوٚرُتھ، ژےٚ کتھ کوٚرُتھ لا؟ ژےٚ کوٚرُتھ، ژٕ اوسُکھ اوٚتام گٔنٛزراوان پنُن پان، بیٚیہِ خۄداے سُنٛد پان، اوسُکھ نا؟ اکھ ژٕ بیٚیہِ بہٕ گٔنٛزرٕ ما بہٕ۔ ژٕ اوسُکھ اکھ پنُن، اکھ اوسُکھ ژٕ پنُن پان گٔنٛزراوان، بیٚیہِ اوسُکھ ژٕ گٔنٛزراوان خۄداے سُنٛد آسُن، اوسُکھ نا گٔنٛزراوان؟ مگر یِم چھِنا زٕ، یِم چھِنا زٕ۔ پنُن آسُن چھُ ترٛاوُن پتھر۔ یہِ ما چھُ لگنٕے کُنہِ؟ وۄنۍ ما ترٛووُتھ کُلس پٮ۪ٹھ؟ ییٚمہِ ساتہٕ وۄنۍ ییٚتہِ گژھُن چھُ، تَمہِ ساتہٕ کُہُنٛد آسُن سُہ؟ چون چھا کینٛہہ؟ کِہیٖنۍ حظ۔ اگر چون چھُ کینٛہہ۔ اَدٕ کُس چیٖز چھُ پَنُن؟ أچھ چھا؟ ییٚلہِ أچھ آسن پننہِ، تیٚلہِ کُس نِیہِ یِم؟ تیٚلہِ ما لوسن یِم؟ ییٚلہِ دٮ۪ماغ اَسہِ پَنُن آسہِ، تیٚلہِ ما گژھِ چھُٹی؟ ییٚلہِ زبان اَسہِ پَنٕنۍ آسہِ، تیٚلہِ ما گژھِ بولتی بنٛد؟ ییٚلہِ نۄم اَتھٕ نَرِ زنٛگ پننہِ آسن، تیٚلہِ ما کیٛازِ گژھن بیکار؟ دَپ، اَتٮ۪تھ چھُ نیران نِچوڑ، یہِ چھُنہٕ پَنُن کینٛہہ، یہِ چھُ کُہُنٛد تام آسُن۔ تیُتھ چھُ ایٖماندٲری سان کَتہِ زَن دَپہِ حظ برونٛٹھٕے، یہِ چھُ چونُے آسُن۔ ایٖماندٲری سان زَن وَنہِ حظ برونٛٹھٕے، یہِ چھُ چونُے آسُن، میون چھُنہٕ کِہیٖنۍ۔ سیوٚدُے کَرِ حظ لا، یَتھ کلمہ توحیٖد آمُت چھُ سانہِ خٲطرٕ ڈٲلۍ۔ کَرِ حظ لا الا اللہ، یہِ چھُکھ ژٕے سورُے۔ موتوا قبل ان تموتوا۔ یہِ موٗد نا ییٚمہِ نِش، یُس یہِ آسُن پنُن گٔنٛزراوُن اوس، لا کٔرِتھ موکلیو نا یہِ، گوٚو یہِ موٗد۔ وۄنۍ کُہُنٛد آسُن چھُ زِندٕ؟ خۄداے سُنٛد آسُن۔ چھُنہ؟ تَتھ منٛز تہِ کُس؟ تَتھ منٛز تہِ چھُکھ کران ژٕے۔ الا اللہ بٔنِتھ ہا کِنہٕ لا بٔنِتھ؟ الا اللہ بٔنِتھ چھُکھا ژٕے تَتھ منٛز کِنہٕ بدل چھُ کانٛہہ بلایا؟ نہ، ژٕ وَن مےٚ خۄدا رحم۔ تَتھ منٛز تہِ چھُکھ ژٕے، مگر یہِ جَندٕ ژھُنُتھ گۄڈٕ یوکُن نٮ۪بر کٔڑِتھ۔ یُس یہِ جَندٕ چھُ، یہِ ژھُنُتھ ژےٚ نٮ۪بر کٔڑِتھ گۄڈٕ۔ أتۍ پیوٚو اللہ کَرُن۔ پَتہٕ چھُکھ جَندٕ کٔڑِتھ ژٕ ہۄتھ الا اللہَس منٛز، اَتہِ تہِ چھُکھ ژٕے، تَتہِ چھُنہٕ بدل کانٛہہ۔ تَتہِ چھُنہٕ بدل کانٛہہ۔ حیات کَتھ چیٖزَس وَنو؟ تٔتھۍ چھِ وَنان حیٲتی تہِ۔ یہِ حیات تہِ گوٚو یِہوٚے چیٖز۔ گوٚو نا، بیٚیہِ چھا کانٛہہ حیٲتی؟ پَتہٕ چھُ یہِ حیاتٕے، یہِ چھُنہٕ ممات کینٛہہ۔ ییٚتٮ۪تھ الا اللہ بَنیو، الا اللہَس منٛزٕے چھُ، سُہ بَنیو الا اللہ حیاتٕے۔ سُہ چھُ ممات۔ ہر ذرہ حیاتٕے۔ سُہ کَتہِ گوٚو ممات؟ ممات چھُ یہِ آسُن گژھان، پَنُن آسُن ممات۔ ذات سُنٛد آسُن چھُنہٕ ممات گژھان کینٛہہ۔ بیٛاکھ اکھ اہم سوال حظ چھُ تۄہہِ نِش اَسہِ زانُن۔ اکثر بیشتر چھِ أسۍ صوٗفی کلامن منٛز یہِ بوزان، دَپان، ہے، چشم۔ تہٕ أسۍ چھِ وَنان پننہِ عام لہجس منٛز أچھ۔ چشم کَتھ وَنو تہٕ أچھ کَتھ وَنو؟ چشم ہا؟ چشم وَنو تَتھ جناب عالی، ییٚمِس زَن نظرِ یِیہِ ٹکرن تَتھ آسنہٕ، حقیٖقی آسنَس پٮ۪ٹھ ییٚمِس ٹکرن نظرٕ۔ حقیٖقی آسنَس پٮ۪ٹھ ییٚمِس نظرٕ ٹکرن، تِم گٔے چشمہٕ۔ أچھ چھِ یَتھ مخلوٗقاتَس یَپٲرۍ وٕچھان۔ أچھ۔ ژےٚ تری فِکرِ، یِم چھِ أچھ ژور۔ اہن حظ۔ زٕ چھِ نٮ۪بر کُن، زٕ چھِ اندر کُن۔ کٕم زٕ چھِ اندر کُن؟ یِم زن أنٛدرِم کیفیت چھِ وٕچھان، نۄم ٹُوِتھ۔ نۄم چھِ پٮ۪وان وٹنہِ۔ یا کیٛاہ چھِ، کۭتیاہ چھِ تِتھۍ تہِ، یِم چھِ آسان یَلَے، تِم چھِ آسان، یِمن چھِ آسان چھُٹی گٔمٕژ۔ کۭتیاہ چھِ تِتھۍ تہِ صاحب۔ یِم چھِ آسان یَلَے، گاشہِ روٚستُے۔ ہُم چھِ اَسہِ، أسۍ چھِ آسان وزمٕژ خبر کوٚت۔ تِم یِوان تہِ وٕچھِتھ۔ تِم گژھن تس پٲدٕ، یُس زن تِمو بنایہِ۔ تِم چھِ ہر کٲنٛسہِ أکِس، مگر استعمالس منٛز چھِنہٕ سٲری انان کینٛہہ۔ کینٛہہ۔ وۄنۍ چھِنہٕ حظ شمس صٲب وَنان، کٲنٛسہِ چھُ پٮ۪وان استعمالس منٛز اننہِ أنٛدرِم خٲطرٕ، یُس اندر اَژِ، تٔمِس چھُ پٮ۪وان أنٛدرِم ژونٛگ زالُن۔ أنٛدرِم ژونٛگ زالُن پٮ۪وان۔ مسجد منٛز ییٚلہِ اَژو، تَتہِ چھُ أنٛدرٕ کَنۍ ژونٛگ، سُہ ما چھُ نیٚبرٕ کَنۍ؟ نیٚبرٕ کَنۍ چھُ بدل۔ أنٛدرٕ کَنۍ چھُ پٮ۪وان بیٛاکھ ژونٛگ زالُن۔ سُہ چھُ أنٛدرِم ژونٛگ، تَتہِ چھُ پٮ۪وان زالُن۔ یُس أژِتھ پَتہٕ زولنٕے نہٕ چھُ نا أنٛگِٹِس منٛزٕے تیٚلہِ تہِ، مگر تَتہِ چھُ زالُن۔ تَتھ مٔشیٖد منٛز چھُ زالُن ژونٛگ۔ شمس صٲب علیہ رحمہ وَنان، دَپان، پنٛنِس کلامَس اندر دَپان، ہے، أچھ ہسا بوزنَے تہٕ أچھو بوزکھ، کَن ڈیشنَے۔ کَن ڈیشنَے۔ اگر أسۍ وٕچھو حظ، کَنَن ہٕنٛز خصلت چھِ حظ بوزُن حظ، یِم کِتھ پٲٹھۍ وٕچھن؟ أچھو بوزکھ، کَن ڈیشنَے، مقامِ محموٗد سپدِ حضوٗر۔ رفتار گُفتار تَمہِ جایہِ چھُنَے، بہٕ کیٛاہ وَنَے تی گوٚو ظہوٗر۔ وۄنۍ یہِ چھُ یُس تور ژاو، ژےٚ تری فِکرِ، یُس تور ژاو۔ نہ، زانُن چھُ مےٚ یژھُن حظ، اگر أچھن ہٕنٛز خصلت چھُ وٕچھُن حظ۔ أچھو بوزکھ۔ بہٕ چھُس دَپان، یہِ چھُنہ مےٚ شمس صٲب وَنان حظ، آ، أچھو بوزکھ، کَن ڈیشنَے۔ آ، بِلکُل۔ أچھو بوزکھ، کَن ڈیشنَے۔ اہن حظ۔ مقامِ محموٗد سپدِ حضوٗر۔ مگر یَپٲرۍ چھُنہ أچھن ہٕنٛز خصلت وٕچھُن۔ یِم کِتھ پٲٹھۍ بوزن؟ ہاں؟ أچھن ہٕنٛز خصلت چھَنہٕ حظ وٕچھُن؟ آ، لگے۔ یہِ چھُ وَنان اَتٮ۪س أچھ بوزنَے، کَن ڈیشنَے۔ مقامِ حضوٗر۔ بِلکُل۔ ہُتہِ چھُ نفر کَتھ کران۔ اہن حظ۔ کَتٮ۪تھ؟ ہُتٮ۪تھ چھُ نفر کَتھ کران، مگر یہِ کَتھ چھُکھ ژٕ کَنو بوزان۔ اہن حظ۔ أچھو چھِ ہن نہٕ وٕچھان کینٛہہ۔ کَتھ چھُکھ بوزان کَنن۔ مگر یَپٲرۍ چھے یہِ أچھ یَتھ کَنَس کُن کِنہٕ بدل کُنہِ کُن؟ اَمہِ ساتہٕ چھُ مےٚ سورُے کَنَس کُنُے۔ دِلَس تہٕ أچھَن چھُ کُنُے واسطہٕ۔ دِلَس تہٕ أچھَن چھُ کُنُے واسطہٕ۔ دِل چھُ ماتحت أچھَن۔ دِل چھُ مُذکر، أچھ چھِ مونث۔ دِل چھُ مُذکر، أچھ چھِ مونث۔ مُذکر چھُ مونثہِ ماتحت۔ اگر نہٕ أچھ آسن دِلس، دِل لگہِ نہٕ کُنے۔ أچھ چھِ نشر، نٮ۪بر کُن ظہوٗر۔ دِل چھُ بطوٗن، أچھ چھِ ظہوٗر۔ یِم چھِ أچھ نٮ۪بر کُن، مگر کن چھُ بطوٗن۔ کن چھُ بطوٗن، کن چھُ بوزان نیٚبرِم کتھ۔ أچھو ما وٕچھُتھ یہِ نفر؟ مگر ییٚمہِ ساتہٕ یہِ کتھ بوٗزُتھ، یِم أچھ کُکُن جوڑِتھ ژےٚ؟ کنس کُن۔ کنس کُن۔ اگر نہٕ یِم جوڑکھ، بوزکھا کتھ؟ کِہیٖنۍ نہٕ۔ بوٗزُن نہٕ أچھوٕے۔ بوٗزُن نہ، اگر نہٕ یہِ، ژٕ کر پننہِ جایہِ تہِ ٹراے۔ کتھ چھو تیٚلہِ چلان، پتہٕ آسن أچھ یُکُن نژان، کن بوزن نہٕ تیٚلہِ کینٛہہ۔ ییٚلہِ أچھ اُکُن رلایکھ، ادٕ بوزن کن کیٛاہ چھُ یہِ ونان۔ ادٕ بوزن کن۔ گوٚو أمۍ وُچھ أچھوٕے، کنو مٔنٛزۍ۔ یہِ وُچھ أچھوٕے کنو مٔنٛزۍ۔ راتھ کیُتھ چھُ آسان۔ راتھ کیُتھ چھُ آسان۔ چھُنہ آسان؟ پتہٕ چھُ، وۄنۍ ما چھِ اَمہِ ساتہٕ أچھ تہِ وُچھنٕچ کینٛہہ؟ ما چھُ وُچھان أچھ کینٛہہ؟ پتہٕ چھُ کتھ پرٛزناوان کنو۔ چھُنہ؟ وُچھمُت کمو آسان؟ حوالہٕ کم چھِ دِوان کٔرِتھ؟ یہِ کُس چھُ؟ أچھ۔ چھُنہ دِوان؟ أچھی چھے نا شہادت دِوان، یہِ کُس نفر چھُ؟ کتھ تہِ چھُکھ پرٛزناوان، مگر یپٲرۍ چھے گواہ أچھ، یہِ کُس نفر چھُ؟ أچھو چھُنہ وُچھمُت آسان، کنو ما چھُ آسان وُچھمُت؟ کنو چھُ آسان وُچھمُت، کتھ پرٛزناوان۔ کنو چھِ پرٛزنٲومٕژ کتھ، مگر أچھ چھِس ڈبل کران، أچھ چھِس دِوان پرٛزنٲیِتھ، تِمو چھُ آسان وُچھمُت۔ انہِ گٹہِ چھِ مثال، وۄنۍ چھُکھ ژٕ ییٚتٮ۪تھ گاشن، نیٚبرٕ کنہِ چھُ کانٛہہ کتھ کران، ییٚتٮ۪تھ چھُکھ ژٕ أچھ یوکُن بیٚیِس کُن، ہُپٲرۍ چھِ کتھ چلان، یہِ بوزکھٕے نہٕ، یوٚت کال نہٕ یہِ أچھ تہِ اُکنُے لاجکھ، کنس کُنُے أچھ لاجکھ، توٚتام تری نہٕ یہِ کتھ فکرے۔ یِتھے پٲٹھۍ چھُ سُہ مقام، یِتھے پٲٹھۍ چھُ سُہ مقام عاشقن۔ بیٚیِس أکِس سوالس دیٖتو جواب حظ۔ أسۍ چھِ ونان، دپان ہے، اکھ ہسا گوٚو قٕسمت، قٕسمت تہٕ بیٛاکھ ہسا گوٚو لوحِ محفوٗظ، بیٛاکھ ہسا گوٚو ازل۔ یِمن کیٛاہ فرقہ چھِ پانہٕ ؤنۍ؟ یِمن چھَنہٕ لگ بگ فرق کینٛہہ تہٕ فرق رژھِ ہنا چھکھ۔ اہن حظ۔ لوحِ محفوٗظ چھُ آسان لوحِ محفوٗظٕے۔ لوحِ محفوٗظ چھُ لوحِ محفوٗظٕے۔ کیٛاہ چھُ لیکھِتھ تہٕ تی واتٮ۪س۔ بیٚیہِ کیٛاہ ووٚنوٕ؟ یہِ ووٚن مےٚ قٕسمت حظ۔ قٕسمت۔ قٕسمتس گژھٮ۪س فرق، أتی آسٮ۪س قٕسمت، آسٮ۪س یا نہٕ آسٮ۪س۔ آسٮ۪س یا نہٕ آسٮ۪س۔ پتہٕ چھِنہ ییٚتہِ دپان، ہے، ژےٚ اوسُے نہٕ قٕسمتھٕے، ییٚتہِ درٛاو، ہے، ژےٚ اوسُے نہٕ قٕسمتھٕے، اَسہِ مۄکلو کھٮ۪تھ۔ اہن حظ۔ اتھ چھِ کینٛہہ فرق ہُمہِ نِش۔ لوحِ محفوٗظ چھُ لوحِ محفوٗظٕے۔ تتھ گژھِ نہٕ ذرا فرق کینٛہہ۔ نم تٔچھِتھ ورٕ ہیٚچھِتھ، رُم ساتھ بدلے، کرمس بدلے، ڈلے حرفا۔ کوسُم نہٕ کٲنٛسہِ، اوسُم یلانے۔ اتھ وَن معنی کیٛاہ؟ تتھ گژھِ نہٕ فرق کینٛہہ۔ یتھ چھِ گژھان۔ بیٚیہِ؟ فقیٖر کوٗتاہ گژھِ، طٲلب کوٗتاہ گژھِ آسُن فقیٖرس ماتحت؟ سورُے ہن۔ سورُے ہن۔ گژھِ کانٛہہ اِشارٕ گژھِ فقیٖر سٕنٛدِ اِجازتہٕ بغٲر کرُن؟ کِہیٖنۍ نہٕ، تیٚلہِ کتھ لوٚگ؟ یہِ گژھِ سورُے، یہِ چھُنہ سورُے اِرادٕ۔ وۄنۍ زن کرِ کانٛہہ حرکتھا فقیٖر سٕنٛدِ بغٲر، نہ، نہ۔ گژھِ کامیاب؟ نہ، نہ، نہ۔ یہِ چھُ اِرادٕ، قوتِ اِرادی یۄس اِنسانس چھِ، یہِ گژھِ نہٕ أمِس بخشاوُن سورُے۔ وۄنۍ زن ونہو تۄہہِ أسۍ، تُہۍ دِیِو حظ مثال، فقیٖر کٔمِس ونو تہٕ مُریٖد کٔمِس ونو، کیٛاہ مثالہ دِیِو؟ کیٛاہ ہیوٗ؟ بہٕ چھُس وَنان، اگر تۄہہِ وَنہو حظ، تُہۍ دیٖتو فقیٖر سٕنٛز مِثال تہٕ مُریٖد سٕنٛز مِثال۔ مُریٖد کٔمِس وَنو تہٕ فقیٖر کٔمِس وَنو؟ فقیٖر تہٕ مُریٖد۔ مٔریٖض گوٚو، یَپٲرۍ آو اَکھا، ہے، نۄش چھَم نہٕ ٹھہران گَرِ، گاو چھَم نہٕ دِوان دۄد۔ بوٗزتھا؟ اہن حظ۔ فلٲنۍ چیٖز چھُم، فِستٲنۍ چیٖز چھُم، فقیٖر چھُ دۄہ کران یا تعویٖذا لیکھان یا کینٛژھا دِوان تہٕ سُہ گوٚو فقیٖر تہٕ پیٖر تہٕ مٔریٖد۔ اَتھ وَنان لَلٲرِتھ پیٖر روٚس نارُد، پیٖر روٚس مٔریٖد، تورِ روٚس چھان، کھورِ روٚس ناو۔ یہِ ہسا چھُ پیٖرٕ روٚستُے مٔریٖد۔ چھُ پیٖرٕ روٚستُے مٔریٖد۔ پیٖر چھُس نہٕ کینٛہہ۔ بیٛاکھ گوٚو پیٖر، اَتھ منٛز دیُتنَس کانٛہہ حرفا، ہتھ سا یہِ حرف کماو، پتہٕ نیرِ اَمہِ حرفُک نچوڑ، پونٛسہٕ دِکھ پھۄکھ، سُہ بلیو، رۄپیہِ 10 بننس۔ رۄپیہِ 10 بننس۔ یا بدل کانٛہہ کسباتھا دِیَس، کانٛہہ کیسا بنایَس پگاہ، تہٕ سُہ گژھِ ٹھیٖک، تہٕ أمِس چلہِ آمدنی، أمِس بنیو رۄپیہِ 10، روزگار بنیس۔ سُہ گوٚو اکھ لنا، سُہ گوٚو اکھ حساب مل گیا۔ بیٛاکھ گوٚو فقیٖر، یپٲرۍ آس طٲلب، طٲلب گوٚو طلبدار بنُن، یہِ کمیُک چیٖز بنہِ طلب؟ مےٚ دِ سا راہہِ نبی یُک کینٛژھا، شینہِ اللہ کینٛژھا دِتم راہہِ خۄدا۔ سُہ دِیَس، أمِس چھُ للناوُن یِہوے، أمِس چھُ یِہوے سیٖنَس مَرُن، أمِس چھُ یی ضوٚرَتھ۔ بیٚیِس چھُ ہُہ ضوٚرَتھ۔ اصلی پیٖر گوٚو ہۄہَے۔ اصلی پیٖر گوٚو ہۄہَے، ییٚمِس نِش راہہِ نبی اوٚنُن۔ ییٚمِس نِش راہہِ نبی اوٚنُن، سُے چھُس للناوُن، تی چھُس ضوٚرَتھ۔ اصلی پیٖر گوٚو یِہوے۔ نتہٕ چھُ ونان ہُہ علمدارِ کشمیر، تورِ روٚس ناو، کھورِ روٚس چھان، پیٖر روٚس مٔریٖد۔ یہِ نسا چھُنہٕ کینٛہہ۔ سامان، یِم ٲسۍ جناب حبیب اللہ ٹھوکر صٲب۔ دِل سپُد سٮ۪ٹھٕے شاد۔ اُمید چھِ تۄہہِ یہِ سون پروگرام چھُ تُہُنٛد دِل تہِ سپدِ سٮ۪ٹھاہ شاد۔ اَسہِ ٲسۍزیو پنٛنٮ۪ن دُعاہن منٛز شٲمِل تھاوان۔ أسۍ تہِ چھِ تُہنٛدِ خٲطرٕ دُعایہِ نیک کران، تُہۍ تہِ ٲسۍزیو سانہِ خٲطرٕ دُعایہِ نیک کران۔ باقی والسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔